خدا تہٕ نبی چھُ حقدار، بہٕ تہِ دوٚپُن، یہِ کٔرِہُن۔ أسۍ ییٚلہِ سوال کرو، خدایا، اگر ژٕ سیوٚدُے ونکھ نبی چھُ حقدار، نبی کٔرِہُن رٲضی، دوٚپُن، بہٕ ونہٕ ہا امہِ آیہِ تہِ، مگر واریاہ سونٛچن، شاید نبی سٕنٛز رضا چھِ الگ، خداے سٕنٛز رضا چھِ الگ۔ اڑٮ۪ن چھُ دٮ۪ماغ گۄڈے خراب گٔژھتھٕے، تِم چھِ دَپان، أسۍ گژھو سیوٚدُے ہیوٚر۔ اکھ جماعت دَپان سیوٚدُے۔ مےٚ دوٚپمَکھ، یہِ کُن۔ کھووُرِ والٮ۪ن۔ سیوٚدُے چھُنہٕ خۄدایَس نِش گژھان۔ خۄداے سٕنٛز چھَنہٕ یہِ مرضی تہٕ أسۍ کیٛاہ وَنو؟ یہِ رۄب وَنان تہٕ یہِ چھِ أسۍ وَنان۔ رۄب دَپان، اگر بہٕ وَنہٕ ہا خۄدا، نبی چھُ حقدار، نبی کٔرِہُن رٲضی۔ واریاہ دَپن، اَسہِ چھُنہٕ ضروٗری کینٛہہ، أسۍ کَرہون خۄدٕے رٲضی۔ یِم دَپن، خۄداے سٕنٛز رضا الگ، نبی سٕنٛز رضا، خۄدا خۄش کَرُن الگ، نبی خۄش کَرُن، یِم ہسا چھِ الگ الگ زٕ وَتہٕ شاید۔ أسۍ کَتھ گژھو ییٚمہِ وَتہِ؟ أسۍ گژھو سیوٚدُے خۄدایَس نِشی۔ پروردگارن کوٚر اَتھ چیٖزَس رد، دوٚپُن، اسی لیے میں نے دو ذات پہلے لائی ہے، اللہ اور اس کا رسول زیادہ حقدار، مگر بہٕ چھُن میون رسول کٔرِہُن رٲضی، تاکہ دنیا کو پتہ چلے، اے نبی، جس نے تجھ کو راضی کیا، اس نے دونوں کو راضی کر لیا ہے۔ اس نے دونوں کو۔ جسے تو راضی، اس سے اللہ راضی۔ یُس ژےٚ نِش ووت، سُہ کٔمِس نِش ووت؟ ییٚمۍ ژٕ خۄش تھووُکھ، تٔمۍ کُس تھوو خۄش؟ یہ قرآن کی تین آیتیں میں نے جلدی سے عرض کی ہے۔ رۄب کیٛاہ یژھان یِمن ترٛیٚشوٕنی آیتن منٛز وۄنۍ؟ تعلق کٔمِس سۭتۍ چھُ وۄنۍ بناوُن؟ آیتہِ دِژ مےٚ قرآن پاک چہِ جلدی منٛز، یہِ خبر یاد روزا؟ جلدی دۄہراو بہٕ یِم۔ کٲشُر تُہُنٛد گژھِ مےٚ آسُن اوٚڑ جواب۔ گۄڈٕنیُک کیٛاہ وَنان؟ اگر تُہۍ یژھان چھِو میٲنۍ محبوب بنٕنۍ، ان کنتم تحبون اللہ، اگر تُہۍ یژھان چھِو میٲنۍ محبوب بنٕنۍ، فاتبعونی، تعلق کٔمِس سۭتۍ بنٲیِو؟ حضوٗرس سۭتۍ۔ یعنی چھُ قرآنُک لفظ جلدی۔ قرآن ہمارے لیے بڑی دلیل ہے۔ سورہ نساء منٛز کیٛاہ ووٚن؟ من یطیع الرسول فقد اطاع اللہ۔ ییٚمۍ رسول مون، أمۍ سُنٛد مون، تٔمی مون خداے سُنٛد۔ من یطیع الرسول فقد اطاع اللہ۔ کُنہِ جایہِ ووٚن نہٕ اللہ تعالیٰ ہن، ییٚمۍ خدا مون، تٔمی مون نبی۔ یہِ چھُنہٕ کُنہِ جایہِ قرآنس منٛز۔ ییٚمۍ خدا مون، تٔمی مون نبی۔ مگر یہِ ہن چھے، ییٚمۍ نبی مون، تٔمی مون خدا۔ یہِ چھُ واضح لفظن۔ اور یۄس مےٚ لاسٹ آیت کٔر، اتھ منٛز کیٛاہ ووٚن مےٚ؟ خدا تہٕ نبی چھُ حقدار، مگر رٲضۍ کُس چھُے کرُن؟ نبی صلی اللہ علیہ وسلم۔ کیٛاہ مطلب؟ ییٚمۍ نبی رٲضۍ کوٚر، تٔمۍ کوٚر کُس رٲضی؟ گوٚو، ترٛیٚشوٕنی آیتن منٛز چھُ رب العالمین واضح فرماوان، تُہۍ بنٲیِو مےٚ نِش یِنہٕ خٲطرٕ تعلق تہٕ وابستگی کٔمِس سۭتۍ؟ نبی پاکس۔ مگر وۄنۍ روٗد سوال، تعلق کمہِ نبیت گژھِ آسُن؟ قرآن مجیدُک اکھ بیٛاکھ آیت پیوٚو مےٚ یاد، یُس مےٚ ہٮ۪ژاو عرض کرُن۔ اللہ تعالیٰ دپان، ژور طریٖقٕکۍ تعلق گژھن تۄہہِ میٲنِس نبیَس سۭتۍ آسٕنۍ۔ تعلق چھُنہٕ حظ بناوُن؟ وابستہٕ بناوٕنۍ کٔمِس سۭتۍ؟ حضور علیہ السلامس سۭتۍ۔ مگر رۄب دپان چھُے، کمہِ آیہِ چھُے میٲنِس نبیَس سۭتۍ تعلق بناوُن؟ تہٕ جلدی منٛز کرٕ بہٕ یِم ژۄشوَے چیٖز عرض۔ کیٛاہ دپان چھُے؟ فالذین آمنوا بہ۔ گۄڈٕنیُک چیٖز، یِمو دِلہٕ سۭتۍ مون نبی۔ تھوڑا بیداری پہن، بس محبت سان۔ فالذین آمنوا بہ۔ یِمو 87 چھِ گٲڑۍ، سۄ ڈٲلِو نیٚبرٕ کنہِ، تَمہِ سۭتۍ چھُ گوٚمُت ٹریفک۔ فالذین آمنوا بہ۔ ہی دٔپِتھ گوٚو نبی اکرم صلی اللہ علیہ وسلم۔ یِمو لوٗکو ایمان اوٚن أمِس نبیَس۔ یعنی آسان لفظن منٛز، یِمو نبی دِلہٕ سۭتۍ مون۔ کیٛازِ ایمان اننُک مطلبٕے چھُ دِلہٕ سۭتۍ مانُن۔ کیٛازِ زبٲنۍ ٲسۍ مانان مُشرِک، یِم حظ یِم منافق تہِ۔ زبٲنۍ ٲسۍ کلمہٕ پران منافق تہِ۔ امہِ موٗجوٗب کوٚر مےٚ لفظ تیٚلہِ، یِمو کمہِ سۭتۍ مون نبی؟ ظٲہری ٲسۍ کلمہٕ تہِ تِم پران، تِم ٲسۍ اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ تہِ پران۔ سورہ منافقون منٛز چھِ واریاہ امہِ واضح لفظ امیُک، اے نبی، یِم چھِ دپان ژٕ چھُکھ خداے سُنٛد رسول، مگر یِم چھِ اپزے۔ سورہ منافقون، اے نبی، یِم چھِ ونان ژٕ چھُکھ خداے سُنٛد رسول، مگر یِم چھِ بہٕ چھُسے گوٲہی دِوان ژٕ چھُکھ خداے سُنٛد رسول۔ یِہُنٛد وَنُن کیٛاہ کَرِ؟ سورہ منافقون چھُ رب العالمین۔ یِم چھِ ونان ژٕ چھُکھ خداے سُنٛد رسول، مگر یِم چھِ یہِ کَمہِ سۭتۍ ونان؟ یِم چھِنہٕ دِلہٕ مانان کینٛہہ۔ گوٚو نبی کَمہِ سۭتۍ مانُن؟ آ، یہِ گژھِ دِل مانُن اِنسانَس، زبان چلن، مگر اَتھ سۭتۍ گژھِ کَمیُک تصدیٖق آسُن؟ اقرار گوٚو ییٚمہِ سۭتۍ، مگر تصدیٖق کَمہِ سۭتۍ گژھٮ۪س گژھٕنۍ؟ منافقن تہٕ مومنن چھِ یِہوٚے فرق آسان۔ منافق چھِ دِل زٔے پران، مگر دِل چھُکھ نہٕ مانان کینٛہہ۔ مومِن چھُ یہِ پران، مگر دِلہٕ سۭتۍ تصدیٖق کران۔ اَوَے پیوٚو مےٚ لفظ استعمال ییٚتٮ۪س کرُن۔ تھٲیِو موبایل بنٛد۔ بہٕ لوگُس پانہٕ موبایلَس۔ پتہٕ، پتہٕ، پتہٕ۔ وۄنۍ کَمہِ سۭتۍ چھُ نبی مانُن؟ اگر اِنسان زیٚیہِ مانہِ، یہِ أمِس کیٛاہ ووٚن قرآن؟ یہِ ما چھِ کٲنٛسہِ بُربل؟ یہِ چھُ قرآنِ مجیٖد۔ یہِ نہٕ وۄنۍ دَپہِ کانٛہہ مُخالفت کٔرٕم، بہٕ چھُس قرآنِ مجیٖد تۄہہِ وَنان آسان لفظن منٛز۔ یُس زیٚیہِ مانہِ، دِل مانہِ نہٕ، زیٚیہِ مانہِ، زیٚیہِ پرِ، اشہد ان لا الہ و اشہد ان محمدا۔ ومن الناس من یقول، أڑۍ لُکھ حض چھِ ونان آمنا باللہ وبالیوم الآخر، مگر رۄبن ووٚن اتہِ تھس تہِ وما هم بمؤمنین، یِم چھِنہٕ مومِن۔ اگر یہِ بہٕ وَنہٕ ہا وۄنۍ پننہِ کتھِ، دَپن بریلی شریٖفُک مولوی آو، مگر یہِ چھُ قرٲنی مولوی۔ یہِ چھُ قرٲنی مولوی۔ کیا کرو گے؟ رب العالمین ووٚن دۄن لفظن، دۄن آیتن منٛز صاف۔ دوٚپُن، اے نبی، یِم ییٚلہِ ژےٚ وَنان چھِ، ژٕ چھُکھ رسوٗل، بہٕ چھُسے وَنان، یِم چھِ اَپزیٲرۍ۔ یا یِم چھِنہٕ ژےٚ، تۄہہِ چھُوا دِل حٲضرٕے؟ یہِ چھِ دِل والٮ۪ن ہٕنٛز محفل۔ یہِ چھِ لولہٕ والٮ۪ن ہٕنٛز محفل۔ یہِ لول چھُ کَمہِ سۭتۍ یِوان دِنہٕ؟ یہِ گژھِ دِلہٕ سۭتی آسُن، لہذا تُہُنٛد جواب تہِ گژھِ مےٚ دِلہٕ سۭتی آسُن۔ اے نبی، یِم چھِ وَنان کَمہِ سۭتۍ؟ مگر یِم چھِ وَنان آمنا باللہ وبالیوم الآخر، اَسہِ اوٚن ایمان خۄدایَس، بیٚیہِ اوٚن آخرت کِس دۄہَس۔ مگر رۄب گوٚژھ وۄنۍ وَنُن، آ، پوٚز چھِ وَنان، مگر رۄبَن ووٚنُے سورہ بقرُک دوٚیمُک رکوع ییٚلہِ شروع کَرٮ۪کھ، وما هم بمؤمنین۔ اے نبی، بہٕ چھُسے وَنان، یِم چھِی نہٕ مومِن کینٛہہ، یِمن ہُنٛد ایمانُک دعویٰ چھُے غلط، یِم چھِی اَپزیٲرۍ۔ دۄیو آیتو سۭتۍ دیُت مےٚ ثٲبِت کٔرِتھ، یِم مُنافِق تہِ ٲسۍ وَنان، أسۍ چھِ ایمان اَنان۔ یِم تہِ ٲسۍ وَنان، أسۍ حض چھِ وَنان، ژٕ چھُکھ خۄداے سُنٛد رسوٗل۔ مگر دۄشوٕنی آیتن کٔرۍ یِم رد، دوٚپنَس، یِم چھِ اَپزیٲرۍ۔ دَپ واضح سپدیو، اکھ جماعت چھِ یہِ نہ، یۄس زیٚیہِ پرِ، مگر دِل آسہِ نہٕ تِمن پران کینٛہہ۔ یہِ چھَنہٕ میڈ اِن بریلی آمٕژ کینٛہہ، یۄس اَسہِ بنٲو۔ اَسہِ چھُ مَزٕ گژھان اَڑٮ۪ن گِلہٕ، ہے، تُہۍ چھِو اَسہِ کٲفِر وَنان۔ اَدٕ یارٕ، أسۍ کَم تۄہہِ وَنان وۄنۍ؟ یہِ کٔمۍ سُنٛد دُنیاہُک طاقت چھُ ژےٚ وۄنۍ؟ ژٕ چھُکھ کُفُر کران، أسۍ چھِ نِشاندِہی کران۔ بس یِتُے، اَسہِ تام چھِ نِشاندِہی۔ أسۍ چھِ کَم تۄہہِ کٲفِر بناوان وۄنۍ؟ معاذ اللہ، نعوذ باللہ۔ دُنیاہُک چھُنہٕ کٲنٛسہِ طاقت کٲنٛسہِ بنایہِ کٲفِر۔ پتہٕ یُس پانے بنیو، کیٛاہ یِمن قسم؟ سُہ کُس حض ہیٚکن کٲفِر بنٲوِتھ؟ نہ، کتھ پٮ۪ٹھ بنایہِ مےٚ وَن؟ کانٛہہ بنیو پانے۔ اَسہِ چھُنہ وَنُن أمِس یہِ بنیو کٲفِر۔ یہِ أمۍ کٲم کٔر، أسۍ چھِ یِتُے وَنان، ییٚمۍ ہسا کٔر یہِ کٲم۔ لہذا یہِ کٔڑِو بیٚیہِ منٛز نٮ۪بر، دٮ۪ماغ منٛز نٮ۪بر، یُس زَن اَڑٮ۪ن غلط فہمی چھِ، ہے، یِم ہسا چھِ کٲفِر بناوان سارنٕے۔ سٲنۍ مجال چھَنہٕ، معاذ اللہ، سُہ کٔمِس مجال چھُ؟ دَپان، ہے، احمد رضا کٲفِر، کٲفِر وَنان سارنٕے۔ سُہ کٔمِس وَنہِ؟ سُہ کٔمِس کَرِ؟ سُہ چھُنہٕ بناوان کٲفِر، بنٲوِو تُہۍ۔ یِمو کِتابَن منٛز کُفُر لیوٚکھ، تٔمۍ أنۍ تہٕ کٔرنَکھ نِشاندِہی، کٔرٕن انڈر لاین، انڈر لاین، یہ کفر ہے۔ مولوی صٲبن لیوٚکھ، نبی صٲبس یوٗتاہ علم، تیوٗتاہ چھُ جانورس پاگلس۔ دِژٕن نبی صٲبنِس علمس مشابہت جانورن سۭتۍ، پاگلن سۭتۍ، بچن سۭتۍ۔ یہِ چھَنہٕ ہوٲیی کتھ کینٛہہ، میں ذمہ دار بات کر رہا ہوں۔ کتاب چھُ تۄہہِ سٲنۍ علماء وِزِ وِزِ ہاوان، بہٕ چھُس جلدی تۄہہِ اشارٕ دِوان۔ اگر ضرورت پڑی ہمیں بھی دکھانے کی تو ہم دکھائیں گے، کوئی بات نہیں ہے۔ دپ أمۍ لیوٚکھ کتابہِ منٛز نبی صٲبنِس علمس کٔرٕن توہین، ذاتِ رسولس کٔرٕن بے ادبی۔ اعلیٰ حضرتن ما ووٚنُس ژٕ کر یہِ؟ أمۍ کوٚر گۄڈٕ۔ محدث بریلوین رٔٹٕس یہِ غلطی۔ أمِس کیٛاہ مقصد اوس اَتھ منٛز، سُہ چھُ سُہ زانان۔ ییٚمۍ یہِ خباثت لیٚچھ، تٔمِس انتشار اوسا مُسلمانن منٛز ترٛاوُن؟ سُہ انگریزو مٔلۍ اوسا ہیوٚتمُت تَمہِ وقتہٕ نبی صٲبس حملہٕ کرنہٕ خٲطرٕ؟ وہ الگ عنوان ہے، تُکُن گژھو نہٕ أسۍ زیادٕ وٕنکیٚس۔ لیکن یہِ کفری عبارت لیٚچھ۔ اعلیٰ حضرت صٲبن ییٚلہِ پٔر تہٕ أمۍ رٔٹٕس۔ ڈاکٹر اقبال دپان، سون عزت تہٕ آبروٗ چھُ کَنہِ سۭتۍ، ناوٕ سۭتۍ۔ در دلِ مسلم مقامِ مصطفیٰ است۔ مُسلمان چھُ تٔمسٕے ونان، یِہنٛدِس دِلس منٛز نبی سُنٛد مقام تہٕ عزت آسہِ۔ تہٕ لہذا دِتۍ مےٚ یِم زٕ اِشارٕ، یِم چھِ سانہِ خٲطرٕ کٲفی کہِ سون عزت چھُ جُڑِتھ نبی سٕنٛدِس ناوس سۭتۍ۔ سانہِ کامیٲبی ہُنٛد، بُلندی ہُنٛد راز چھُ محمد رسول اللہ۔ اور بٔڑ کامیٲبی چھِ سٲنۍ خۄدایس سۭتۍ تعلق بناوُن۔ سُہ تعلق بنہِ نہٕ نبی سٕنٛدِ تعلق بغٲر، یہِ چھُ واضح۔ امہِ خٲطرٕ چھِ قرآنِ مجیدٕکۍ متعدد آیات، یِم وٕنکیٚس سٲری آیات وننُک موقعہٕ چھُنہٕ زیادٕ طویل کینٛہہ، اشارتنٕے چھُس بہٕ عرض کران۔ اللہ تعالیٰ چھُ واضح فرماوان، اگر تۄہہِ مےٚ سۭتۍ چھُو محبت کرُن، تُہۍ جُڑِو میٲنِس نبیَس سۭتۍ۔ قرآنِ مجیدُک آیت چھُ یہِ، "قل إن كنتم تحبون الله فاتبعوني يحببكم الله"۔ اگر تُہۍ یژھان چھِو، تُہۍ گٔژھِو میٲنۍ محبوب بنٕنۍ۔ صرف محبت کِس بُنیادس پٮ۪ٹھ بنو نہٕ محبوب کینٛہہ کہِ تُہۍ دٔپِو، "أسۍ کرو ژےٚ سۭتۍ محبت۔" اتھ بُنیادس پٮ۪ٹھ بناوہو نہٕ بہٕ پنٕنۍ محبوب۔ بہٕ بناوہو یتھ بُنیادس پٮ۪ٹھ تُہۍ محبوب پنٕنۍ، تُہۍ جُڑِو میٲنِس نبیَس سۭتۍ۔ فاتبعوني۔ تُہۍ بنٲیِو تعلق حضورس سۭتۍ۔ اور نبی پاکس سۭتۍ یُس تعلق بناوُن چھُ، نسبت جوڑٕنۍ چھِ، وابستگی اختیار کرٕنۍ چھِ، پنُن پان حضورس سۭتۍ منسلک کرُن چھُ، تتھ تھٲے اللہ تعالیٰ ہن ژور چیٖز۔ کٔژ؟ دِیِو سٲری جواب، کٔژ چیٖز؟ یِمو ژورو چیٖزو بغٲر بنہِ نہٕ نبیَس سۭتۍ تعلق کینٛہہ۔ اور یِم ژورن طریٖقن ہُنٛد تعلق نبیَس سۭتۍ جُڑن، تِمے جُڑن کٔمِس سۭتۍ؟ خۄدایس۔ تِمے بنن خۄداے سٕنٛدۍ محبوب، تِمے بنن خۄداے سٕنٛدۍ پسندیدٕ بندٕ، تِمنٕے گژھِ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل، تِمے ہیٚکن دربارِ خۄدایس منٛز دٲخل۔ یہِ گژھِ تھٲیزیو یاد، ادروایز چھُ رۄب دپان، قطعاً ہیٚکِو نہٕ مےٚ نِش وٲتِتھ۔ بلکہِ بیٚیہِ جایہِ فرموو اللہ تعالیٰ ہن واضح، "من يطع الرسول فقد أطاع الله"۔ یُس رسول سُنٛد بنہِ، سُے بنہِ میون۔ بیٛاکھ آیت چھِ جلدی منٛز بہٕ عرض کران، رۄب دپان، مےٚ تھٲیِو خۄدا تہٕ نبی چھُے حقدار، بہٕ تہِ دوٚپنے یہِ نبی کرِ ہُہ رٲضۍ۔ سورہ توبہُک آیت چھُ، "والله ورسوله أحق"، خۄدا تہٕ نبی چھُ حقدار۔ کٔژ؟ ؤنِو سٲری، خۄدا تہٕ نبی چھُے، یِم کٔژ چھِ حقدار؟ یہِ چھُ قرآنِ مجیٖد واضح فرماوان، بہٕ چھُس جلدی منٛز اِشارٕ کران۔ خۄدا تہٕ نبی چھُ حقدار۔ کٔژ چھِ حقدار؟ بہٕ تہِ گژھٕ وۄنۍ آسُن، یِم کٔرِہُکھ رٲضۍ۔ مگر خۄدایَن ووٚن نہٕ بہٕ تہِ یِم کٔرۍ رٲضۍ، دوٚپُن یہِ کٔرِہُکھ رٲضۍ۔ وارٕ سٲنۍزیو، قرآنِ پاکٕکۍ آیت چھُس بہٕ دِوان حوالہٕ۔ أکِس آیتس منٛز دوٚپ مےٚ، ییٚلہِ میون محبوب چھُے بنُن، نبی سُنٛد بن۔ بیٚیِس منٛز ووٚن مےٚ، نبی سُنٛد یُس اطاعت کرِ، تٔمی کٔر خۄداے سٕنٛز اطاعت۔ سورہ نساء۔ یتھ آیتس منٛز چھُ دپان، خۄدا تہٕ نبی چھُے حقدار۔ یِم کٔژ آیہِ؟ اتہِ گوٚژھ وۄنۍ بہٕ تہِ ونُن، خۄدا، یِم کٔرِو رٲضۍ۔ مگر اللہ تعالیٰ ہن ووٚنُے نہٕ بہٕ تہِ یِم کٔرِو رٲضۍ۔ عربی گرامر مطابق گوٚژھ تۄہہِ آسُن أن يرضوهما۔ عربی گرامر مطابق گوٚژھ آسُن أن يرضوهما۔ ہما گٔے یِم زٕ کٔرِو رٲضۍ۔ مگر بُتھِ چھُ واحد ضمیٖر، أن يرضوه۔ یہِ کٔرِو رٲضۍ۔ علماء چھِ بِہِتھ، یِم سمجھن اَتھ پٮ۪ٹھ، تُہنٛدِ خٲطرٕ کرٕ بہٕ آسان۔ اگر وۄنۍ زٕ شخص اورٕ یِن، أسۍ دَپو غلام محمد صٲب تہٕ بیٚیہِ غلام نبی صٲب آے اورٕ، یِمن ترٛٲیِو جاے۔ أسۍ کیٛاہ وَنو؟ ہاں؟ یِمن؟ اگر اکھ یی، أسۍ دَپو، اگر زٕ یِن، اگر بہٕ وَنہٕ غلام محمد، غلام نبی صٲب آے اورٕ، أمِس ترٛٲیِو جاے، یہِ گوٚو أکِس کُن کِنہٕ دۄن کُن؟ آسان لفظن منٛز وَنہٕ۔ خۄدا دَپان، خۄدا تہٕ نبی چھُ حقدار۔ کٔژ آیہِ؟ بہٕ تہِ گوٚژھا وۄنۍ وَنُن، یِم کٔرِکھ رٲضی کِنہٕ یہِ کٔرِہُن رٲضی؟ کٲشِر پٲٹھۍ سمجھٲیِو مےٚ تُہۍ، یِم کٔرِہُکھ رٲضی۔ مگر خۄدایَن ووٚنُے نہٕ بہٕ تہِ یِم کٔرِو، دوٚپُن یہِ کٔرِہُن رٲضی۔ مگر سون عقیٖدٕ چھُ سُے، خۄدا خۄدا، نبی نبی۔ یِم چھِنہٕ زٕ، چھِنہٕ یِم اَکوے، یی چھُ سون عقیٖدٕ۔ بہٕ چھُس نہٕ اَمہِ آیتہِ منٛز یژھان یہِ ثٲبت کرُن کہِ معاذ اللہ یِم چھِ اَکوے۔ ایسا نہیں ہے۔ اہل السنہ والجماعت کا یہ عقیدہ، ہمارا عقیدہ ہے محمد اللہ کا بندہ ہے اور اس کا رسول ہے۔ یہ ہمارا عقیدہ ہے۔ مگر یۄس یہِ آیت چھِ، یہِ چھِ کیٛاہ تام اَسہِ ہیٚچھناوان۔ یہِ چھِ خاص کیٛاہ تام اِشارٕ دِوان۔ حالانکہ سون عقیٖدٕ چھُ یہِ احدس احمدس چھے فرق چھِ تھاوان أسۍ۔ اہل السنہ چھُنہٕ اَکوے یِمن مانان، خۄدا خۄدا، نبی نبی۔ آ۔ یا چھِ أڑۍ بے خبری منٛز اَسہِ دَپان، ہے، یِم چھِ نبیَس خۄدا مانان۔ اگر بے خبری منٛز کانٛہہ چھُ وَنان، تِمو منٛز اگر کانٛہہ بوزان چھُ، تہٕ تِم کٔرِن صفٲیی۔ بہٕ چھُس سۄے صفٲیی کرنہِ آمُت۔ أسۍ نہ سا چھِنہٕ، أسۍ چھِنہٕ نبی خۄدا مانان۔ چھُنہ کٲنٛسہِ تام وٲژ دوٗرٕے مسیج۔ تٔمِس دوٚپُکھ، "دوٗرے ہے، اوٚت ٲسۍ زِ نہٕ گژھان، یِم چھِ أتی بدل کیٛاہ تام وَنان۔" وۄنۍ زن الغٲب اگر آمُت آسہِ، سُہ بوزِ، أسۍ چھِنہٕ نبی خدا مانان۔ ٹھیٖک چھا؟ بیٛاکھ چھُ کانٛہہ، تٔمِس بِچٲرِس رِیال وِیال بیٚہن أچھن پٮ۪ٹھ تہٕ مۄکلیو سُہ کَتہِ مانہِ۔ سُہ کَرِ تی پَنٕنۍ، تٔمِس چھُ پَنُن مِشن تی تہٕ سُہ کَرِ۔ البتہ یِم غلط فہمی شِکار چھِ، تِم بوٗزِن، أسۍ چھِنہٕ نبی خدا مانان۔ اَسہِ چھُ کٲشُر کلام وَنَن وول تہِ وَنان، احدس احمدس چھِ میٖمٕچ فرق۔ یہِ کۭژاہ بٔڑ فرق چھِ۔ تُہۍ دٔپِو، میٖم کیٛاہ گوٚو؟ میٖم گوٚو مخلوق۔ میٖم کیٛاہ گوٚو؟ مخلوق گوٚو جس کو بنایا گیا۔ محمد مخلوق ہے۔ محمد خالق نہیں ہے۔ محمد صلی اللہ علیہ وسلم مخلوق ہے، یعنی بنایا گیا ہے۔ اَمہِ کھۄتہٕ صاف اعتقاد کیٛاہ وَنہِ؟ البتہ بہٕ یِمہٕ ہوٚتھ آیتس کُن جلدی، ترٛٮ۪شوَے آیتہٕ تھٲیزیو ذہنس منٛز۔ اللہ تعالیٰ کُکُن چھُ یژھان اَسہِ جوڑُن رِشتہٕ؟ نبی پاکس سۭتۍ یژھان جوڑُن۔ اتھ چھُ اکھ بیک گراؤنڈ واریاہ زیوٗٹھ، تیوٗت چھُم نہٕ ٹایم، لیکن اشارن چھُس بہٕ کوٗشش کران سٲری چیٖز تۄہہِ تام جلدی منٛز واتناونس۔ توجہ سان ؤنِو سبحان اللہ، محبت سان اَکہِ لٹہِ۔ یتھ آیتس منٛز کیٛاہ چھُ دپان؟ خدا تہٕ نبی چھُے حقدار۔ احق، احق لفظ چھُ، خدا تہٕ نبی چھِ۔ ؤنِو سٲری۔ وۄنۍ کیٛاہ گوٚژھ بُتھِ آسُن؟ کٲشِر پٲٹھۍ مےٚ تُہۍ سمجھٲیوٕ۔ عربی ووٚن نہٕ مےٚ کینٛہہ، کٲشِر۔ یِم کٔرِوکھ رٲضۍ، مگر اَتہِ چھُنہٕ یِم کٔرِو کینٛہہ، اَتہِ چھُ یہِ کٔرِو رٲضۍ۔ یِم چھا زٕ کِنہٕ اکھ؟ شاباش۔ یِم چھِ زٕ، مگر بُتھِ ییٚلہِ زٕ آیہِ، تیٚلہِ گوٚژھ آسُن عربی ہما، کٲشِر پٲٹھۍ گوٚژھ آسُن یِم کٔرِو، یا اردو پٲٹھۍ گوٚژھ آسُن ان دو کو راضی کرو۔ اَتہِ چھُ یہِ کٔرِو رٲضۍ۔ یہِ آسنہٕ باوجوٗد تہِ چھِ أسۍ وَنان، خدا چھُ خدا، نبی چھُ نبی۔ مگر مےٚ گوٚو سوال، مےٚ دوٚپ، خدایا، اگر زٕ ذات آیہِ گۄڈٕنٮ۪تھ، زٕ چھِ حقدار، بہٕ تہِ گوٚو صاف یُن کہِ یِم زٕ کٔرِہُکھ رٲضی۔ مگر رۄب دَپان، یہِ کٔرِہُن رٲضی۔ وۄنۍ کیٛاہ مُراد چھُ اَمہِ ہُہ منٛز؟ ہُما چھُنہٕ وۄنۍ ییٚتہِ کینٛہہ، اَتہِ چھُ ہُہ۔ ہُہ دٔپِتھ گوٚو یہِ۔ یہِ کٔرِہُن رٲضی، یہِ لفظ یُس چھُ، چھُ کُس اَمہِ منٛز مُراد؟ یِم تہِ تۄہہِ معتبر، مسلم، ایتھینٹک تفاسیر کھولٕنۍ چھِ، تمام تفسیرن منٛز ییٚلہِ تُہۍ یتھ آیتس معنی کٔرِو، اتہِ چھُ لیکھِتھ تمام مفسرینو فرموومُت، اے محمد۔ اے، یعنی یہِ نبی کٔرِہُن رٲضی۔ اللہ تعالیٰ فرماوان، خدا تہٕ نبی چھُ حقدار، بہٕ کیٛاہ ووٚن مےٚ وۄنۍ؟ یہِ کٔرِہُن رٲضی۔ یہِ مُراد کُس چھُ؟ محمد۔ خدا کیٛاہ وَنان وۄنۍ؟ خدا تہٕ نبی حقدار، نبی کٔرِہُن رٲضی۔ اگر یِہوٚے لفظ اوس وَنُن، تیٚلہِ ہیٚکہِ ہے، وَنہِ ہے ییٚمہِ آیہِ تہِ، نبی چھُ حقدار، نبی کٔرِہُن رٲضی۔ اَمہِ آیہِ گوٚژھ نہ حظ وَنُن، نبی چھُ حقدار، نبی کٔرِہُن رٲضی صلی اللہ علیہ وسلم۔ مگر خدایَن دوٚپ، خدا تہٕ نبی چھُ حقدار، بہٕ تہِ دوٚپُن، یہِ کٔرِہُن رٲضی۔ أسۍ ییٚلہِ سوال کرو، خدایا، اگر ژٕ سیوٚدُے ونکھ، نبی چھُ حقدار، نبی کٔرِہُن رٲضی، دوٚپُن، بہٕ وَنہٕ ہا اَمہِ آیہِ تہِ۔ مگر واریاہ سونٛچن، شاید نبی سٕنٛز رضا چھِ الگ، خداے سٕنٛز رضا چھِ الگ۔ اَڑٮ۪ن چھُ دٮ۪ماغ گۄڈَے خراب گٔژھتھٕے، تِم چھِ دَپان، أسۍ گژھو سیوٚدُے ہیوٚر۔ اکھ جماعت دَپان سیوٚدُے۔ مےٚ دوٚپمَکھ، یہِ کُن۔ کھووُرِ والٮ۪ن۔ سیوٚدُے چھُنہٕ خۄدایَس نِش گژھان۔ خۄداے سٕنٛز چھَنہٕ یہِ مرضی، تہٕ أسۍ کیٛاہ وَنو؟ یہِ رۄب وَنان، تی چھِ أسۍ وَنان۔ رۄب دَپان، اگر بہٕ وَنہٕ ہا خۄدا، نبی چھُ حقدار، نبی کٔرِہُن رٲضی۔ واریاہ دَپن، اَسہِ چھُنہٕ ضروٗری کینٛہہ، أسۍ کَرہون خۄدٕے رٲضی۔ یِم دَپن، خۄداے سٕنٛز رضا الگ، نبی سٕنٛز رضا، خۄدا خۄش کَرُن الگ، نبی خۄش کَرُن۔ یِم ہسا چھِ الگ الگ زٕ وَتہٕ شاید۔ أسۍ کَتھ گژھو ییٚمہِ وَتہِ؟ أسۍ گژھو سیوٚدُے خۄدایَس نِشی۔ پروردگارن کوٚر اَتھ چیٖزَس رد۔ دوٚپُن، اسی لیے میں نے دو ذات پہلے لائی ہے، اللہ اور اس کا رسول زیادہ حقدار۔ مگر بُتھِ ووٚن مےٚ رسول کٔرِہُن رٲضی، تاکہ دنیا کو پتہ چلے، اے نبی، جس نے تجھ کو راضی کیا، اس نے دونوں کو راضی کر لیا ہے۔ اس نے دونوں کو۔ جس سے تو راضی، اس سے اللہ راضی۔ یُس ژےٚ نِش ووت، سُہ کٔمِس نِش ووت؟ ییٚمۍ ژٕ خۄش تھووُکھ، تٔمۍ کُس تھوو خۄش؟ یہ قرآن کی تین آیتیں میں نے جلدی سے عرض کی ہے۔ رۄب کیٛاہ یژھان یِمن ترٛٮ۪شوٕنی آیتن منٛز وۄنۍ؟ تعلق کٔمِس سۭتۍ چھُ وۄنۍ بناوُن؟ ترٛےٚ آیتہٕ دِژ مےٚ قرآن پاک چہِ جلدی منٛز، خبر یاد روزا؟ جلدی دۄہراو بہٕ یِم۔ کٲشُر تُہُنٛد گژھِ مےٚ آسُن اورٕ جواب۔ گۄڈٕنیُک کیٛاہ وَنان؟ اگر تُہۍ یژھان چھِو میٲنۍ محبوب بنٕنۍ، إن كنتم تحبون الله، اگر تُہۍ یژھان چھِو میٲنۍ محبوب بنٕنۍ، فاتبعوني، تعلق کٔمِس سۭتۍ بنٲیِو؟ حضوٗرس سۭتۍ۔ یعنی چھُ قرآنُک لفظ جلدی۔ قرآن ہمارے لیے بڑی دلیل ہے۔ سورہ نساء منٛز کیٛاہ ووٚن؟ من يطع الرسول فقد أطاع الله۔ ییٚمۍ رسول مون، ییٚمۍ سُنٛد مون، تٔمی مون خدایہِ سُنٛد۔ من يطع الرسول فقد أطاع الله۔ کُنہِ جایہِ ووٚن نہٕ اللہ تعالیٰ ہن، ییٚمۍ خدا مون، تٔمی مون نبی۔ یہِ چھُنہٕ کُنہِ جایہِ قرآنس منٛز۔ ییٚمۍ خدا مون، تٔمی مون نبی۔ مگر یہِ ہن چھِ، ییٚمۍ نبی مون، تٔمی مون خدا۔ یہِ چھُ واضح لفظن۔ اور یۄس مےٚ لاسٹ آیت کٔر، اتھ منٛز کیٛاہ ووٚن مےٚ؟ خدا تہٕ نبی چھُ حقدار، مگر رٲضۍ کُس چھُے کرُن؟ نبی صلی اللہ علیہ وسلم۔ کیٛاہ مطلب؟ ییٚمۍ نبی رٲضۍ کوٚر، تٔمۍ کوٚر کُس رٲضی؟ گوٚو، ترٛٮ۪شوٕنی آیتن منٛز چھُ رب العالمین واضح فرماوان، تُہۍ بنٲیِو مےٚ نِش یِنہٕ خٲطرٕ تعلق تہٕ وابستگی کٔمِس سۭتۍ؟ نبی پاکس۔ مگر وۄنۍ روٗد سوال، تعلق کمہِ نوعیت گژھِ آسُن؟ قرآن مجیدُک اکھ بیٛاکھ آیت پیوٚو مےٚ یاد، یُس مےٚ ہٮ۪ژاو عرض کرُن۔ اللہ تعالیٰ دپان، ژور طریٖقٕکۍ تعلق گژھن تۄہہِ میٲنِس نبیَس سۭتۍ آسٕنۍ۔ تعلق چھُنہٕ حض بناوُن، وابستہٕ بناوٕنۍ کٔمِس سۭتۍ؟ حضور علیہ السلامس سۭتۍ۔ مگر رب دپان چھُے، کمہِ آیہِ چھُے میٲنِس نبیَس سۭتۍ تعلق بناوُن؟ تہٕ جلدی منٛز کرٕ بہٕ یِم ژۄشوَے چیٖز عرض۔ کیٛاہ دپان چھُے؟ فالذين آمنوا به۔ گۄڈٕنیُک چیٖز، یِمو دِلہٕ سۭتۍ مون نبی۔ تھوڑا بیداری پہن بس، محبت سان۔ فالذين آمنوا به۔ یِمو 87 چھِ گٲڑۍ، سۄ ڈٲلِو نیٚبرٕ کَنہِ، تَمہِ سۭتۍ چھُ گوٚمُت ٹریفک۔ فالذين آمنوا به۔ ہی دٔپِتھ گوٚو نبی اکرم صلی اللہ علیہ وسلم۔ یِمو لوٗکو ایمان اوٚن أمِس نبیَس۔ یعنی آسان لفظن منٛز، یِمو نبی دِلہٕ سۭتۍ مون۔ کیٛازِ ایمان اننُک مطلبٕے چھُ دِلہٕ سۭتۍ مانُن۔ کیٛازِ زبٲنۍ ٲسۍ مانان مُشرِک، یِم حض یِم منافق تہِ۔ زبٲنۍ ٲسۍ کلمہٕ پران منافق تہِ۔ امہِ موٗجوٗب کوٚر مےٚ لفظ تیٚلہِ، یِمو کمہِ سۭتۍ مون نبی؟ ظٲہری ٲسۍ کلمہٕ تہِ تِم پران، تِم ٲسۍ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله تہِ پران۔ سورہ منافقونس منٛز چھِ واریاہ امہِ واضح لفظ امیُک، اے نبی، یِم چھِ دپان ژٕ چھُکھ خدایہِ سُنٛد رسول، مگر یِم چھِ اپزے۔ سورہ منافقون، اے نبی، یِم چھِ ونان ژٕ چھُکھ خدایہِ سُنٛد رسول، مگر یِم چھِ، بہٕ چھُسے گوٲہی دِوان ژٕ چھُکھ خدایہِ سُنٛد رسول۔ یِہُنٛد ونُن کیٛاہ کرِ؟ سورہ منافقون چھُ رب العالمین۔ یِم چھِ ونان ژٕ چھُکھ خدایہِ سُنٛد رسول، مگر یِم چھِ یہِ کمہِ سۭتۍ ونان؟ یِم چھِنہٕ یہِ دِلہٕ مانان کینٛہہ۔ گوٚو نبی کمہِ سۭتۍ مانُن؟ آ، یہِ گژھِ دِل مانُن انسانس، زبان چلن، مگر اتھ سۭتۍ گژھِ کمیُک تصدیق آسُن؟ اقرار گوٚو ییٚمہِ سۭتۍ، مگر تصدیق کمہِ سۭتۍ گژھٮ۪س گژھٕنۍ؟ منافقن تہٕ مومنن چھِ یِہوٚے فرق آسان۔ منافق چھِ دِل زیٚوِ پران، مگر دِل چھُکھ نہٕ مانان کینٛہہ۔ مومن چھُ زیٚوِ پران، مگر دِل سۭتۍ تصدیق کران۔ اوے پیوٚو مےٚ لفظ استعمال ییٚتٮ۪س کرُن۔ تھٲیِو موبایل بنٛد۔ یہِ لوٚگ پانہٕ موبایلَس۔ پتہٕ، پتہٕ، پتہٕ۔ وۄنۍ کمہِ سۭتۍ چھُ نبی مانُن؟ اگر انسان زیٚوِ مانہِ، یہِ أمِس کیٛاہ ووٚن قرآن؟ یہِ ما چھِ کٲنٛسہِ بُرٕ بل؟ یہِ چھُ قرآنِ مجیٖد۔ یہِ نہٕ وُنہِ دَپہِ کانٛہہ مُخالفت کٔرٕم، بہٕ چھُس قرآنِ مجیٖد تۄہہِ وَنان آسان لفظن منٛز۔ یُس زیٚوِ مانہِ، دِل مانہِ نہٕ، زیٚوِ مانہِ، زیٚوِ پرِ، أشهد أن لا إله وأشهد أن محمدا۔ ومن الناس من يقول، أڑۍ لُکھ حض چھِ وَنان، آمنا بالله وباليوم الآخر، مگر ربن ووٚن اَتہِ تھَس تہِ، وما هم بمؤمنين، یِم چھِنہٕ مومنین۔ اگر یہِ بہٕ وَنہٕ ہا وۄنۍ پننہِ کتھِ، دَپن بریلی شریٖفُک مولوی آو، مگر یہِ چھُ قرٲنی مولوی، یہِ چھُ قرٲنی مولوی۔ کیا کرو گے؟ رب العالمینن ووٚن دۄن لفظن، دۄن آیتن منٛز صاف۔ دوٚپُن، اے نبی، یِم ییٚلہِ ژےٚ وَنان چھِ، ژٕ چھُکھ رسول، بہٕ چھُسے وَنان، یِم چھِ اَپزٲرۍ۔ یا یِم چھِنہٕ ژےٚ، تۄہہِ چھُوا دِل حٲضرٕے؟ یہِ چھِ دِل والٮ۪ن ہٕنٛز محفل، یہِ چھِ لولہٕ والٮ۪ن ہٕنٛز محفل۔ یہِ لول چھُ کَمہِ سۭتۍ یِوان دِنہٕ؟ یہِ گژھِ دِلہٕ سۭتی آسُن، لہذا تُہُنٛد جواب تہِ گژھِ مےٚ دِلہٕ سۭتی آسُن۔ اے نبی، یِم چھِ ونان کمہِ سۭتۍ؟ مگر یِم چھِ ونان آمنا باللہ وبالیوم الآخر، اسہِ اوٚن ایمان خدایس، بیٚیہِ اوٚن آخرت کِس دۄہس۔ مگر رۄب گوٚژھ وۄنۍ ونُن، آ، پوٚز چھِ ونان، مگر رۄبن ووٚنُے سورہ بقرُک دوٚیمُک رکوع ییٚلہِ شروع کٔرِکھ، وما هم بمؤمنین۔ اے نبی، بہٕ چھُسے ونان، یِم چھِی نہٕ مومن کینٛہہ، یِمن ہُنٛد ایمانُک دعویٰ چھُے غلط، یِم چھِی اپزِ۔ دۄیو آیتو سۭتۍ دیُت مےٚ ثٲبت کٔرِتھ، یِم منافق تہِ ٲسۍ ونان، أسۍ چھِ ایمان انان۔ یِم تہِ ٲسۍ ونان، أسۍ حض چھِ ونان، ژٕ چھُکھ خداے سُنٛد رسول۔ مگر دۄشوٕے آیتن کٔرۍ یِم رد، دوٚپنس، یِم چھِ اپزِ۔ دپ واضح سپدیو، اکھ جماعت چھِ یہِ نہ، یۄس زیٚیہِ پرِ، مگر دِل آسہِ نہٕ تِمن پھڑان کینٛہہ۔ یہِ چھَنہٕ میڈ اِن بریلی آمٕژ کینٛہہ، یۄس اَسہِ بنٲو۔ اَسہِ چھُ مَزٕ گژھان اَڑٮ۪ن گِلہٕ ہے، تُہۍ چھِو اَسہِ کٲفِر وَنان۔ اَدٕ یارٕ، أسۍ کَم تۄہہِ وَنان وۄنۍ؟ یہِ کٔمۍ سُنٛد دُنیاہُک طاقت چھُ ژےٚ وۄنۍ؟ ژٕ چھُکھ کُفُر کران، أسۍ چھِ نِشاندِہی کران۔ بس یِتُے، اَسہِ تام چھِ نِشاندِہی۔ أسۍ چھِ تِم تہِ کٲفِر بناوان وۄنۍ، معاذ اللہ، نعوذ باللہ۔ دُنیاہُک چھُنہٕ کٲنٛسہِ طاقت کٲنٛسہِ بنایہِ کٲفِر۔ البتہ یُس پانے بنیو۔ کیٛاہ یِمن قسم؟ ژٕ کُس حض ہیٚکن کٲفِر بنٲوِتھ؟ کتھ پٮ۪ٹھ بنایہِ مےٚ وَن؟ کانٛہہ بنیو پانے۔ اَسہِ چھُنہ وَنُن أمِس یہِ بنیو کٲفِر؟ یہِ أمۍ کٲم کٔر، أسۍ چھِ یُتُے وَنان، ییٚمۍ ہسا کٔر یہِ کٲم۔ لہذا یہِ کٔڑِو دِلہِ منٛز نٮ۪بر، دٮ۪ماغ منٛز نٮ۪بر، یُس زَن اَڑٮ۪ن غلط فہمی چھِ، ہے، یِم ہسا چھِ کٲفِر بناوان سارنٕے۔ سٲنۍ مجال چھَنہٕ، معاذ اللہ، سُہ کٔمِس مجال چھُ؟ دَپان، ہے، احمد رضا کٲفِر، کٲفِر وَنان سارنٕے۔ سُہ کٔمِس وَنہِ؟ سُہ کٔمِس کَرِ؟ سُہ چھُنہٕ بناوان کٲفِر، بنٲے نہٕ تٔمۍ۔ یِمو یِمو کِتابَن منٛز کُفُر لیوٚکھ، تٔمۍ أنۍ تہٕ کٔرنَکھ نِشاندِہی، کٔرٕن انڈر لاین، انڈر لاین، یہ کفر ہے۔ مولوی صٲبن لیوٚکھ، نبی صٲبس یوٗتاہ علم، تیوٗتاہ چھُ جانورس پاگلس۔ دِژٕن نبی صٲبنِس علمس مشابہت جانورن سۭتۍ، پاگلن سۭتۍ، بچن سۭتۍ۔ یہِ چھنہٕ ہوٲیی کتھ کینٛہہ، میں ذمہ دار بات کر رہا ہوں۔ کتاب چھُ تۄہہِ سٲنۍ علماء وِزِ وِزِ ہاوان، بہٕ چھُس جلدی تۄہہِ اشارٕ دِوان۔ اگر ضرورت پڑی ہمیں بھی دکھانے کی تو ہم دکھائیں گے، کوئی بات نہیں ہے۔ دپ أمۍ لیوٚکھ کتابہِ منٛز نبی صٲبنِس علمس کٔرٕن توہین، ذاتِ رسولس کٔرٕن بے ادبی۔ اعلیٰ حضرتن ما ووٚنُس ژٕ کر یہِ؟ أمۍ کوٚر گۄڈٕ۔ محدث بریلوین رٔٹٕس یہِ غلطی۔ أمِس کیٛاہ مقصد اوس اَتھ منٛز، سُہ چھُ سُہ زانان۔ ییٚمۍ یہِ خباثت لیٚچھ، تٔمِس انتشار اوسا مُسلمانن منٛز ترٛاوُن؟ سُہ انگریزو مٔلۍ اوسا ہیوٚتمُت تَمہِ وقتہٕ نبی صٲبس حملہٕ کرنہٕ خٲطرٕ؟ وہ الگ عنوان ہے، تُکُن گژھو نہٕ أسۍ زیادٕ وٕنکیٚس۔ لیکن یہِ کفری عبارت لیٚچھ۔ اعلیٰ حضرت صٲبن ییٚلہِ پٔر تہٕ أمۍ رٔٹٕس، دوٚپنس، ژےٚ ہسا کوٚرُتھ کُفُر۔ مےٚ بنووُکھ نہٕ ژٕ کٲفِر، ژٕ بنیوکھ کٲفِر۔ یۄس ژےٚ یہِ کُفری عبارت لیٚچھِتھ، اَمہِ سۭتۍ بنیوکھ ژٕ کٲفِر۔ وۄنۍ محدث بریلوین بنووا کانٛہہ کٲفِر، کِنہٕ یِمو کُفُر کٔر، تِمن ہٕنٛز نِشاندِہی کٔرٕن؟ یہِ کۄس غلطی چھِ؟ یہِ پزِ ہے تِمن احسان مانُن۔ اعلیٰ حضرت صٲبن کٔر اَسہِ یہِ غلطی نٔنۍ، اَسہِ پزِ توبہٕ کرُن۔ یہِ کوٗتاہ ہمدرد چھُے ژےٚ، اگر ژےٚ کانٛہہ وَنہِ کُنہِ جایہِ، ہے، یہِ چھے ژےٚ غلطی۔ ییٚمِس خوف خۄداے آسہِ، اگر أمِس کانٛہہ غلطی کرِ، نِشاندِہی، ژےٚ چھے یہِ، أمِس چھُنہٕ گژھان ہتک وتک، یہِ چھُ خۄش گژھان۔ یہِ چھُ خۄش گژھان، دَپان، شُکُر خۄدایَس کُن، بر وقت کٔرٕتھ ژےٚ مےٚ رہبری۔ آے کاش فاروق اعظم سٕنٛدِ تقوہُک اوٚڑ پیوٗنٛتاہ میلہِ ہے اَسہِ۔ کاش فاروق اعظم سٕنٛدِ تقوہُک کروڑ أمِس تہِ میلہِ ہے، پھر مزہ آ جاتا توبہ کرنے میں۔ یاد حضرت علی رضی اللہ عنہ فرمان، ییٚلہِ نیکن ہٕنٛز کتھ ٲسِو کران، فاروق اعظم ٲسِو ضروٗری یاد کران۔ علی رضی اللہ عنہ فرمان، دپان، ییٚلہِ نیکن صالحینن ہٕنٛز ذِکر ٲسِو کران، فاروق اعظم سٕنٛز ذِکرِ بغٲر آسِوٕ محفل اڈلیٚچی۔ أمۍ سٕنٛز ذِکر ٲسۍزیو ضروٗری کران۔ سبحان اللہ، سبحان اللہ۔ دوٚپُن پننِس خزانچیَس، بیدار۔ أمۍ سُنٛد ناو ہیوٚنُے چھُ شیطانس دفع کران۔ ہاں، فاروق، أمِس ووٚن میٲنۍ نبیَن، ییٚلہِ عمر پکان واتہِ، شیطان چھُ وتھ۔ ہاں، اگر انسٲنی شیطان تہِ آسہِ کانٛہہ، ییٚلہِ عمر سُنٛد ناو ہیٚکھ نا، وہ بھی بھاگ جائے گا انشاءاللہ۔ فاروق اعظم رضی اللہ عنہ اوس، یہِ اوس امیر المومنین، أمِس اوس بیت المال منٛز تران ماہانہٕ وظیفہٕ۔ یُس زن مجلس شوراہن اوس مقرر کوٚرمُت ضروٗرت مطابق۔ أمِس ٲسۍ دِوان ماہانہ اُجرت۔ اَکہِ دۄہ ووٚن أمۍ خزٲنچیَس، دوٚپنَس، "مےٚ دِکھ نا یہِ رٮ۪تُک برونٛٹھٕے؟ یہِ رٮ۪تُک دِ مےٚ۔" أسۍ کیٛاہ چھِ وَنان، ایڈوانس؟ مےٚ گوٚژھ اکھ رٮ۪تھ ایڈوانس۔ یُتھُے أمۍ یہِ خٲہِشی یوت کٔر، مےٚ دِ ایڈوانس اکھ ؤرۍ، اکھ رٮ۪تھ برونٛٹھٕے۔ تو عمر تہِ کیٛاہ اوس امیر تہٕ خزٲنچی تہِ کیٛاہ اوس؟ بوٗزِو وارٕ، توجہ تھٲیزیو مےٚ کُن۔ دوٚپُس خزٲنچِیَن، عمر، بہٕ دِمہٕ رضی اللہ عنہ، مگر مےٚ دِکھا لیکھِتھ ژٕ روزکھ نہٕ ییٚتہِ رٮ۪تس زِندٕ؟ تِم لوٗکھ یِم غبن کران چھِ، لُکن حق کھٮ۪وان چھِ، قرضن چھِ وولمُت نال پانس، لُکن چھِنہٕ حق والان نکھٕ، کالہٕ پگاہ چھِ کران صُبحس کٲلۍ یوٚتام مران تہٕ قبرِ منٛز یہِ قرضُک بور ہٮ۪تھٕے چھِ۔ تِم بوٗزِن۔ یِم بِچٲرۍ مٔزوٗرن تام پونٛسہٕ کھٮ۪وان چھِ، مٔزوٗرن۔ بڑٮ۪ن تاجرن چھےٚ کتھا، یِم مٔزوٗرن تہِ مٔزوٗرۍ کرناوان چھِ بِچارن، پتہٕ چھِکھ نہٕ ؤری بادن پونٛسَے۔ یِمن کُس لیکھِتھ چھُ، یہِ کر مَرِ تہٕ اتھ کُس دِیہِ حساب؟ سیدنا فاروق اعظم رضی اللہ عنہ دپان، أمۍ کیٛاہ ووٚنُس واپس، سُہ روزِ کھا نٔیِس رٮ۪تس تام؟ وۄنۍ اگر أزیُک حُکمران آسہِ ہا، دَپہِ ہا، ٹھُکِوُن لداخ۔ ییٚلہِ ییٚتہِ افسرس کانٛہہ مانہِ نہٕ کینٛہہ، ٹھُکِوُن لداخ۔ لۄکُٹ بِچور افسر چھُنہ آسان کانٛہہ۔ بوٚڑ افسر آسہِ، کَرٮ۪س آرڈر، ہُہ دَپٮ۪س، ہے نہ، بہٕ مانَے نہٕ یہِ کینٛہہ۔ أمِس چھُ آسان بوٚڑ، کٔڑِو آرڈر أمِس، دَبٲیِن فلٲنۍ جایہِ۔ یہِ چھِ أمِس سزا دِوان أتھی۔ خبر صحیح چھا؟ یِمن عہدن تہِ آسہِ حساب قیامتٕکۍ دۄہ۔ یُس یِمن عہدن غلط استعمال کرِ، لے لو دنیا کے مزے، پھر مزہ آ جائے گا جب اللہ ان عہدوں کے بارے میں حساب لے لے گا۔ پھر پتہ چلے گا کس کے ساتھ تم نے ظلم کیا، کس کے ساتھ تم نے انصاف کیا۔ سارا حساب ہوگا۔ ثم تردون إلى عالم الغيب۔ رب چھُ دپان، ییٚمہِ موتہٕ نِش ژلان چھُکھ، یہِ رٹی۔ ییٚلہِ یہِ ملاقات کرِ، ییٚتہِ نہٕ خیال آسی، مۄکلٮ۪کھ تہٕ مرٮ۪کھ۔ تھوڑا مایکہِ تھل لوس نظر۔ ثم تردون إلى عالم الغيب۔ پتہٕ یِکھ دربارِ خدایی منٛز کھڑا کرنہٕ۔ فينبئكم بما كنتم تعملون۔ پتہٕ یی تہِ سورُے وننہٕ، یہِ کینٛژھا ژٕ دُنیاہس منٛز کران اوس۔ کانٛہہ چیٖز یی نہٕ کھٔٹِتھ تھاونہٕ۔ یوم تبلی السرائر، ییٚمہِ دۄہ ژےٚ رازن پردٕ یی تھوٚد تُلنہٕ۔ یہِ چھُے قرآنِ مجیٖد ونان، ییٚمہِ دۄہ رازن ژےٚ پردٕ یی، ییٚمہِ دۄہ سِرن ژےٚ پردٕ یی تھوٚد تُلنہٕ۔ ییٚمہِ دۄہ سورُے یی باونہٕ، ژٕ کران کیٛاہ اوسُکھ دُنیاہس منٛز؟ چٲنۍ أنٛدروٗن تہٕ بیروٗن کیٛاہ حال اوس؟ لُکن نِش کیٛاہ ٲسٕے ژےٚ حالت؟ تہٕ أنٛدرٕ کنۍ؟ چھُنہ از بن سمر کے آسان زبردست۔ اوہو، لُکھ چھِ چۄگن تہِ مۄنہِ کران، کھۄرن تہِ مۄنہِ کران، مگر ییٚلہِ یہِ چۄگہٕ وۄگہٕ نٮ۪بر چھُ کڑان، أنٛدرٕ کنۍ کیٛاہ حالت چھِ آسان پتہٕ، سُہ چھُ خۄدٕے زانان۔ بہٕ چھُس نہٕ ییٚتہِ نہٕ کانٛہہ ؤنۍ دَپہِ، مولوی صٲب، أمۍ کٔر اَسہِ، بہٕ چھُس مثال دِوان، یہِ چۄگہٕ یوت چھُنہٕ مُراد۔ بوٗٹھ سوٗٹ، زبردست بناو سنگار اڑٮ۪ن آسان، زبردست لُکھ کران یِمن اہتمام، ریسپیکٹ وغیرہ، لیکن جب یہ اندر اندھیرے میں چلے جاتے ہیں، پھر ان کا حال اللہ ہی کو پتہ ہوتا ہے۔ مگر عزیزانِ محترم، میانیو جوانو، رب دپان، یوم تبلی السرائر، ییٚمہِ دۄہ یہِ سِر بہٕ نوٚن کڑٕ۔ یِمن برونٛہہ کنہِ ژٕ رُت اوسُکھ بنان، تِمنٕے برونٛہہ کنہِ وۄتھِ چانٮ۪ن عٲبن پردٕ تھوٚد۔ قیامتٕکۍ دۄہ یی نہٕ پردٕ وردٕ ترٛاونہٕ، پردٕ یی ییٚتہِ ترٛاونہٕ، مگر تتہِ یی پردٕ تھوٚد تُلنہٕ۔ تتہِ یی ہاونہٕ سارنٕے یہِ کیٛاہ اوس کران۔ اگر نہٕ ژٕ توبہٕ کرکھ، اگر نہٕ ژٕ توبہٕ کرکھ تہٕ توبہٕ کٔرِتھ اگر نہٕ ژٕ دُنیا منٛز درٛاکھ، اگر ژٕ أتھۍ حالتس منٛز درٛاکھ، ژےٚ یی یِمن عٲبن قیامتٕکۍ دۄہ پردٕ تھوٚد تُلنہٕ تہٕ تِمن برونٛٹھ کنہِ یِم ژےٚ احترام عزت ٲسی دِوان، تِمن برونٛٹھ کنہِ گژھکھ ژٕ ننٛگہٕ۔ تہٕ بہرحال فاروق اعظم رضی اللہ عنہ اوس کیٛاہ ووٚنُکھ؟ آے تۄہہِ یٲری، تُہۍ چھِوا مے کُن؟ نٔیِس رٮ۪تس چھُکھ ژٕ ژھانڈان ایڈوانس، مگر مےٚ وَن، وۄنۍ کیٛاہ ریئیکشن گژھِ آسٕنۍ؟ ییٚمِس، یِہنٛزِ تلوارِ سۭتۍ زٔمیٖنس تھر چھِ وۄتھان، أمِس بُتھِ یِتھ کٔنۍ یُتھ کلمہٕ وَنُن، أمِس کیٛاہ گوٚژھ وۄنۍ گژھُن؟ حد کی عزت، یُس زن از گژھان چھُ۔ مگر معموٗلی کٲنٛسہِ نصیحت کرو، أمِس چھُنہٕ عمرِ نیران نیشے، أمۍ کٔر مےٚ یہِ۔ مگر فاروق اعظم تقویٰ وول، دوٚپُن، لولاک ہلک عمر۔ شُکریہ میانہِ وزیرِ خزانہ، اگر نہٕ ژٕ مےٚ آسہِ ہَکھ برونٛہہ کَنہِ، خبر بہٕ ما گژھٕ ہا ہلاک۔ شُکریہ، تم نے مجھے ہلاکت سے بچایا ہے۔ شُکریہ۔ ہاں؟ ژےٚ بچوتھس بہٕ۔ مےٚ وۄژھاو خیال۔ بہٕ نِمہٕ ایڈوانس۔ مگر یُس ژےٚ مےٚ ہٮ۪س دیُتُتھ، حالانکہ عمر یِہُنٛد تقویٰ اوٚت کُس واتہِ۔ مگر تیٚلہِ تہِ کوٚرُن أمِس کیٛاہ؟ شُکریہ۔ کیٛاہ کوٚرنس؟ دوٚپنس، چون شُکُر کہِ ژےٚ بچوتھس بہٕ امہِ چیٖز نِش کہِ بہٕ نِمہٕ ہا رٮ۪تہٕ برونٛٹھٕے ایڈوانس۔ اگر بہٕ وفات گٔیاس تہٕ یہِ کُس والہِ ہے مےٚ نکھٕ؟ سبحان اللہ۔ میانیو عزیزو، میانیو بزرگو، بہٕ اوسُس عرض کران، منافقین ٲسۍ ونان نبیَس، ژٕ چھُکھ، مگر زیٚوِ سۭتۍ، دِلہٕ سۭتۍ ٲسِس نہٕ مانان۔ وۄنۍ کمہِ سۭتۍ چھُ نبی مانُن؟ آ، مانُن چھُ مُرادٕے دِل۔ اللہ تعالیٰ ہن کوٚر یِہنٛدِس اتھ ماننس تہِ رد سورہ نساءس منٛز۔ دوٚپنس، "فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔" یوٚتام نہٕ چٲنۍ فٲصلہٕ یِم دِلہٕ سۭتۍ تسلیٖم کرن، توٚتام چھِی نہٕ یِم مومِن کینٛہہ۔ وَن، خۄدایَن کوٚرا یِہنٛدِس دعوایہِ ایٖمٲنیَس رد کِنہٕ تٲیٖد کٔرنس؟ فلا وربك، اے نبی، یِم چھِی نہٕ مومِن توٚتامَتھ، یِم چھِی نہٕ، یوٚتام نہٕ پننہِ دِلہٕ سۭتۍ ژےٚ پنُن حٲکِم تسلیٖم۔ ؤنِو، وۄنۍ کیٛاہ اوس یِمن تکلیٖف؟ یِم ٲسۍ نہٕ نبیَس، مومِن ٲسۍ نبیَس زیٚوِ تہِ مانان، مگر منافق چھِ صرف مانان، دِلہٕ سۭتۍ چھِنہٕ مانان کینٛہہ۔ اوے کوٚرُم عرض، وٕنکیٚس تہِ چھِ میانیو عزیٖزو کینٛہہ لُکھ، یِم دِلہٕ سۭتۍ چھِنہٕ مانان، مگر اوے چھِ أسۍ دپان، نبی گژھِ مانُن کمہِ سۭتۍ؟ محدث بریلوین ووٚن اُکنُے، دوٚپُن، دِل چھِ واریاہن، مگر سٲری دِل چھِنہٕ دِل کینٛہہ۔ دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ دِل چھِ تٔتھۍ دِلس ونان یُس چانہِ ذِکرِ سۭتۍ روزِ آباد۔ سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ کلہٕ چھِ ونان تٔتھۍ یُس چانٮ۪ن قدمن پٮ۪ٹھ گژھِ قربان۔ نتہٕ چھُ ابو جہلس تہِ کلہٕ تہٕ دِل تہِ۔ کلہٕ تہِ چھُس، کلس منٛز چھِس ترٛیٚشوَے چیٖز، أچھ تہِ، کن تہِ، زبان۔ مگر ترٛیٚشوٕنی کٔر خۄدایَن رد۔ دوٚپُن، صم بکم عمی۔ یہِ چھُ اوٚن، یہِ چھُ چور، یہِ چھُ زوٚر۔ ترٛیٚشوٕنی چیٖزن۔ مگر نہ اوس یہِ اوٚن۔ أمِس ٲسۍ ترٛیٚشوَے چیٖز۔ مگر أمِس توٚگ نہٕ نبی پرٛزناوُن۔ دوٚپنَس، یہِ چھُ اعمیٰ تہِ، یہِ چھُ چور۔ دَپان، یِمن چھُ دِل، مگر دِلس منٛز چھُکھ نہٕ سمجھ کینٛہہ۔ گوٚو، سمجھ چھُ تٔتھۍ دِلس یُس نبیَس سمجھِ۔ ہوٚتہِ کیٛاہ وَنان خۄدا، کٔمِس سۭتۍ جُڑِو؟ شاباش، شاباش، بڑِ ؤنِو سٲری۔ ربن دوٚپ قرآنس منٛز، ییٚلہِ مےٚ نِش چھُو یُن، کٔمِس سۭتۍ جُڑِو؟ حضوٗرس سۭتۍ جُڑنہٕ خٲطرٕ چھُنا نبی سمجھُن ضروٗری، نبی زانُن ضروٗری، نبی مانُن ضروٗری۔ بڑِ ؤنِو سٲری۔ اوے دوٚپ اعلیٰ حضرتن، انہیں جانا، زانُن پتہٕ مانُن۔ بڑِ بڑِ محبت سان۔ زانُن پتہٕ مانُن۔ زانان چھِ سٲری، مگر مون نہٕ ساروٕے کینٛہہ۔ یِہوٚے فرق چھِ۔ زاننس متعلق بوٗزِو گۄڈٕ قرآن مجید، دپان، یعرفونہ کما یعرفون ابناءہم۔ یِم چھِ أمِس نبیَس تِتھے پٲٹھۍ زانان، یِتھ پٲٹھۍ یِم پننٮ۪ن بچن چھِ زانان۔ مول موج کوتاہ زانان پننِس بچس؟ ؤنِو لولہٕ، آبہٕ قطرٕ پٮ۪ٹھ زٮ۪نس تام، بوٚڑ گژھنس تام کوتاہ قریب چھُ زانان۔ اللہ تعالیٰ کٔرِنو بہار عطا۔ ؤنِو، وٕچھ کِژھ مثال دِژ خۄدایَن۔ دوٚپُن، یِتھ پٲٹھۍ مول موج پننٮ۪ن بچن چھُ زانان، تِتھے پٲٹھۍ چھِ یِم أمِس زانان۔ یعنی تِژھ پہچان چھِ یِمن أمۍ سٕنٛز۔ کِتابن منٛز تہِ پوٚرُکھ، یِمن منٛز تہِ ووٚتھ بیوٗٹھ یہِ، بچپن تہِ، جوٲنی تہِ، باقٕے چھِ سورُے۔ یِم ٲسۍ أمِس واریاہ نزدیٖکی زانان، مگر مونُکھ نہٕ کینٛہہ۔ یِمو زٲنِتھ مون نہٕ تہِ گٔے ابو جہل۔ ابو جہل کیٛازِ آو تٔمِس وننہٕ؟ تٔمِس ٲسۍ ونان ابو الحکم، علمُک بابہٕ۔ تَمہِ وقتہٕ اوس بوٚڑ عٲلِم یِوان ماننہٕ سُہ، دانٲیی۔ مگر ییٚلہِ نہٕ نبی موننٕے، زٲنِتھ نہ مانُن، یہِ چھو اہم کتھ۔ اکھ گوٚو نہ زاننُے چھُ تہٕ نہ ماننُے چھُ۔ بیٛاکھ گوٚو، آے شاباش، زٲنِتھ نہ مانُن۔ أتھۍ چھِ وَنان ابو جہلیت۔ ابو جہلیت چھِ أتھۍ وَنان، زٲنِتھ نہ مانُن۔ ابو جہلن زون نا نبی؟ بہٕ کَتہِ چھُس، چھُ قرآن مجیدس منٛز دَپان، یِتھ پٲٹھۍ نیٚچوٮ۪ن پننٮ۪ن بچن زانان چھُ مول، یِتھے پٲٹھۍ ٲسۍ یِم أمِس نبیَس زانان۔ ییٚلہِ وۄنۍ یوٗتاہ زانان ٲسِس، مانان کیٛازِ ٲسِس نہٕ؟ آیہِ تۄہہِ یٲری۔ دَپ، زٲنِتھ نہ مانُن چھُ کٔمۍ سُنٛد طریٖقہٕ؟ آیہِ تۄہہِ۔ تہٕ زٲنِتھ مانُن چھُ ابو بکر صدیق سُنٛد طریٖقہٕ۔ زون دۄشوٕے، مگر مون نہٕ ساروٕے۔ زانُن گوٚو الگ۔ نبیَس ٲسۍ کُلۍ تہِ زانان، کنہِ تہِ زانان۔ شاباش۔ میون نبی اوس نا وتہِ پکان کنہِ السلام کران۔ ہاں؟ اللہ اکبر، میون نبی اشارٕ کران، آفتاب یِوان واپس۔ کُلٮ۪ن دپان، "ؤلِو یوٗرۍ۔" دپ زانان ٲسِس۔ کوہِ احد تہِ اوس زانان نبیَس، میٚژ تہِ ٲس زانان، کنہِ تہِ ٲسۍ زانان۔ ہر کانٛہہ چیٖز اوس زانان نبیَس۔ مگر منزلس وٲتۍ تِمے یِمو۔ آیہِ تۄہہِ یٲری، آیہِ تۄہہِ یٲری۔ مگر کمہِ سۭتۍ؟ انہیں جانا، انہیں مانا، زون واریاہو، مگر مون کموٕے، مون کموٕے۔ کمہِ سۭتۍ؟ وۄنۍ کیٛاہ اوس عرض کران بہٕ؟ توجہ تھٲیِو مےٚ کُن۔ اکھ جماعت یِم ظٲہِر چھِ زیٚوِ سۭتۍ، مگر دِلہٕ سۭتۍ چھِنہٕ مانان۔ زیٚوِ پران، أسۍ حظ چھِ وَنان رسول، مگر خۄدایَن دوٚپُس، میانہِ نبی، یِم چھِ اَپزیرۍ۔ دراصل چھی نہٕ یِم مومِن کینٛہہ، یوٚتام نہٕ ژےٚ یِم پننہِ دِلہٕ سۭتۍ مانن۔ تہٕ رۄبن کیٛاہ ووٚن ہوٚتہِ، ییٚلہِ تۄہہِ وۄنۍ نبیَس سۭتۍ چھےٚ تعلق بناوُن، کٔژ چیٖز گژھِ نہٕ آسٕنۍ؟ ژورن چیٖزن ہُنٛد تعلق جوڑِو میٲنِس محبوبس سۭتۍ۔ ژورن چیٖزن ہُنٛد تعلق، تہٕ تُہۍ گٔژھِو کامیاب، تُہۍ وٲتِو منزلس۔ منافقان مانُن نہٕ، آمنوا بہ، یِمو دِل کوٚر قربان پننِس نبیَس۔ یِمو دِل و جان مون تہٕ زون حضرت محمد عربی صلی اللہ علیہ وسلم۔ آسان لفظن منٛز، یِمو پننِس زُوس تہٕ جانس مٲلِک مون پنُن نبی۔ مٲلِک مونُکھ۔ پنُن وجوٗد، پنٕنۍ خیالات، پنُن سورُے کینٛہہ زونُکھ نبی سٕنٛز ملکیت۔ کیازِ رۄب دپان، النبی اولیٰ بالمؤمنین من انفسہم۔ نبی چھُ مومنن یِہنٛدیو جانو کھۄتہٕ زیادٕ نزدیٖک۔ اکھ معنی چھُس نزدیٖک گوٚو یہِ، بیٛاکھ معنی چھُ نبی چھُ مومنن یِہنٛدیو جانو کھۄتہٕ زیادٕ مٲلِک۔ نزدیٖک ؤنۍ تُہس یا مٲلِک ؤنۍ تُہس۔ نبی چھُ سٲنِس وجوٗدس منٛز۔ یِم چھِ زٕ لفظ، یِم تھٲیزیو یاد۔ نبی چھُ مومنن یِہنٛدیو زُوو کھۄتہٕ زیادٕ نزدیٖک یا یِہنٛدیو زُوو کھۄتہٕ زیادٕ یِمن مٲلِک۔ یعنی یوٗتاہ یِم پننِس پانس مٲلِک چھِ، امہِ کھۄتہٕ چھُ یِمن کُس مٲلِک زیادٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄشوٕنی پٮ۪ٹھ چھُ اَسہِ ایمان۔ نبی چھُ اَسہِ قریب تہِ، شاہدیٖنس مکان۔ الحمدللہ۔ یِمن دِل روشن آسن، منور آسن، یِمن چھُ نبی سُنٛد نوٗر جلوٕ گرے اتھ منٛز۔ مگر ٲیٖن گژھِ صاف پہن آسُن۔ اگر ٲیٖنس کھے کھٔژٕس، یہِ تھٲیزیو یاد۔ آفتاب چھُ اکوے، سون عقیٖدٕ چھُ نبی چھُ اکوے، مگر کرور بدٮ۪ن دِلن منٛز چھُ یکجا جلوٕ گر آسان۔ اَمی سادٕ مثال چھِ، اگر وٕنہِ أسۍ یہِ لمپ نِمہون یا نیٚبرٕ کنہِ آفتاب نِمہون، اگر أسۍ برونٛہہ کنہِ کرور بدی شیٖشہٕ لاگو، کرور بدٮ۪ن شیٖشن منٛز یی کرور بدی آفتاب اَتھِ۔ مگر چھِ کٔژ؟ ہُمن منٛز یِیا اَتھِ کِنہٕ نہٕ؟ مگر چھُ اکوے۔ ییٖتۍ شیٖشہٕ لاگہِ ہٮ۪س بٕتھِ کنہِ ٲیٖن، تیٖتہن منٛز یی اَتھِ۔ آفتابِ نبوت تہِ چھُ اکوے۔ مگر ییٖتیٛاہ ایٖمانٕکۍ یِم صاف ٲیٖنہٕ برونٛہہ کنہِ آسن، تیٖتہن گن چھُ جلوٕ گر یکجا آسان محمد رسول اللہ۔ یہِ ووٚنُے عاشقن، دوٚپنس، سنا ہے آقا رہتے ہیں مدینے میں، مگر نانا لوگو غلط ہے، وہ رہتے ہیں عاشقوں کے سینوں میں۔ شاہدین۔ گر چھُس اللہ صلی اللہ علیک یا رسول۔ بیٚیہِ ؤنِو، ییٚلہِ ٲییٖنہٕ ہٲیَکھ برونٛہہ کنہِ، اتھ منٛز یِیا اَتھِ؟ اصلی چھُ ہُہ، یہِ چھُ مثٲلی، یتھ چھِ مثٲلی ونان۔ امہِ سۭتۍ میلہِ تۄہہِ یتھ کتھِ جواب۔ لوٗکھ دپان، ہے، نبی چھُ اکوے۔ تُہۍ دپان، ییٚلہِ تہِ کانٛہہ میت قبرِ منٛز واتان چھُ، أمِس چھُ نبی صٲبُن روے یِوان ہاونہٕ۔ ییٖتہن جاین کتہِ آسہِ یکجا؟ اکے لٹہِ چھِ ہٮ۪کان لچھِ بٔدی لوٗکھ تہِ قبرستانن منٛز وٲتِتھ مران۔ تہٕ سارنٕے جاین کتہِ واتہِ نبی؟ مےٚ دوٚپ، یِتھِس دورس منٛز یُتھ سوال گٔے جہالت۔ یِتھِس دورس منٛز یُتھ سوال تہِ گٔے جہالت۔ اگر ژےٚ تنہٕ علمی، نقلی، کتٲبی دلیل یی نہٕ سمجھ کینٛہہ۔ آز کل چھِ جدید ٹیکنالوجی، نیوز رومس منٛز چھُ اکھ شخص خبرٕ ونان، یِہوٚے چھُ کرور بدٮ۪ن ٹی وی ین منٛز ایٹ اے ٹایم أمۍ سٕنٛز شکل تہِ یِوان، أمۍ سٕنٛز آواز تہِ یِوان۔ صحیح چھا کِنہٕ غلط؟ موجوٗد زمانس منٛز اکھ شخص چھُ نیوز ونان، کرور بدٮ۪ن ٹی وی ین منٛز چھِ أمۍ سٕنٛز شکل تہِ یِوان، آواز تہِ یِوان۔ ؤنِو حض سٲری، شکل تہِ یِوان۔ یہ تو دنیا کے ایک انسان نے ٹیکنالوجی بنائی ہے، یہ ایجاد بنایا ہے۔ میرے نبی کو رب نے اپنے نورانی دست قدرت سے بنایا ہوا ہے۔ اللہ اللہ۔ تسا بیٚیہِ کٔرِو عقیٖدُک اظہار، دَپُس شاہدیٖنس۔ یِہوٚے چھا اعتقاد؟ یعنی نبی چھُ جسمٲنی طور آسان کتہِ بِہِتھ؟ مگر شاہدیٖنس مکہ مدیٖنس منٛز عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ اللہ صلی علیک یا رسول وسلم علیک۔ اگر اسہِ تہِ گژھِ مہربان، أچھن وتھِ پردٕ تھوٚد۔ پردٕ چھُنہٕ نبیَس، پردٕ چھُ اسہِ۔ اوے کٔر اعلیٰ حضرتن ترجمٲنی، دوٚپُن، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ ژٕ حض چھُکھ زندے۔ شاباش، شاباش، ژٕ چھُکھ۔ مگر یُس مےٚ چشمن ہُنٛد معاملہ چھُ، أتی چھُکھ ژٕ کھٔٹِتھ۔ یہِ چھُکھ نہٕ ژٕ کھٔٹِتھ، پردٕ چھُ مےٚ۔ میرے چشم عالم سے چھپ جانے والے۔ مےٚ نِش ہسا چھُکھ ژٕ چھُپِتھ یا رسول اللہ۔ باقٕے کیٛاہ چھُکھ ژٕ؟ باقٕے چھُکھ ژٕ۔ اوے ووٚن نے بیٚیہِ جایہِ، دوٚپنے، دیدۂ کور کو کیا ہے نظر، کیا دیکھے آنکھ والا، تیرے جوبن کا تماشا دیکھے۔ أنِس کیٛاہ یی اَتھِ؟ اے میانہِ نبی، آماس کیٛاہ یی اَتھِ؟ آنکھ والا تیرے جوبن کا تماشا دیکھے۔ میانہِ محبوب، چون یہِ جلوٕ تہٕ چون یہِ کمال وٕچھ کانٛہہ نظرِ وولا۔ نظرِ وولا گژھِ آسُن۔ نظرِ وول ییٚلہِ کوہِ مارانس پٮ۪ٹھ محبوب العالم ہیوٗ آسہِ، نظرِ وولا، چشمہٕ وولا، ییٚلہِ یہِ کتہِ آسہِ؟ ؤنِو وۄنۍ لولہٕ کوہِ مارانس۔ پتہٕ چھُس بابہٕ داوود خٲکی لیکھان، نبی چھُس ژور یار ہٮ۪تھ اوٗرۍ یِوان۔ بابا داوود خٲکی لیکھان، چھُنا؟ یہِ ما چھِ بریلی کتاب؟ یہِ چھِ کٔشیٖری کتاب۔ ہے، کپٲرۍ کپٲرۍ ژٔلِو، لاسٹس وٲتِو بریلی۔ کیٛازِ یِمن اولیان چھُ وفادار اعلیٰ حضرت، وفادار اعلیٰ حضرت، ییٚمۍ یِہنٛدٮ۪ن عقیٖدن، نظریاتن، مشنس تحفظ دیُتمُت چھُ۔ أسۍ ونان، مسلمان بنٲے ہندوستانس منٛز 90 لچھ خواجہ اجمیرین بنٲے تٔمۍ، مگر ایمان تھووُکھ محفوظ اعلیٰ حضرتن۔ کتھ چھوا سمجھ یِوان؟ کٲنٛسہِ بنوو باغ۔ ؤنِو، کیٛاہ بنووُن؟ بنووُن نا؟ دِتنس کُلۍ، وۄپدووُن تہٕ درٛاو یہِ دُنیا منٛز۔ پتہٕ آو بیٛاکھ۔ باغ چھُ ہُمۍ سُنٛدُے، مگر یہِ کران چھُس حفاظت۔ باغ چھُ بنیومُت ہُمۍ سُنٛدُے۔ کٔشیٖرِ دیُت باغ شاہ ہمدانن۔ أسۍ کتہِ چھِ دپان یہِ دیُت اعلیٰ حضرتن؟ أسۍ چھِ دپان شاہ ہمداننٕے دیُت۔ أسۍ دپان علمدارنٕے دیُت۔ باغ سجوو حضرت محبوب العالمنٕے۔ ریشمائی صٲبنٕے۔ بڑِ ؤنِو، أسۍ چھا یی ونان؟ مگر تِمو کوٚر حوالہٕ یہِ، پکنووُکھ برونٛہہ برونٛہہ۔ موجوٗد زمانس منٛز آیہِ یتھ باغس کھٔچ واریاہ اورٕ یور، اتھ نۄقصان واتناونہٕ خٲطرٕ۔ باغ چھُ ہُنٛدُے، باغ چھُنہٕ نوٚو کینٛہہ۔ بڑِ بڑِ محبت سان سبحان اللہ۔ باغ چھُنہٕ نوٚو، باغ چھُ سُے یُس 750 ؤری کٔشیٖرِ منٛز سجوو یہِ باغ کٔمۍ؟ حضرت سید بلبل شاہ صٲب، سید بلبل شاہ صٲب، شاہ ہمدانن، علمدارن، محب العالمن، بابا داؤد خاکین، ریشمائی صٲب، نقشبند صٲب، یِمے چھِنہ؟ ؤنِو سٲری، زٲن شاہ صٲبن، نوٗر شاہ بغدادین، اسرارِ پاک کشتواڑ، یِموٕے سجووا۔ أسۍ کرو کٔشیٖرِ ہٕنٛز کتھ۔ أسۍ چھِنہٕ ونان احمد رضا صٲبن دیُت یہِ باغ، أسۍ دپان یہِ دیُت باغ ہُموٕے۔ مگر وٕنکیٚس آیہِ اتھ وۄنۍ نٔے نٔے، یِم اتھ نۄقصان واتناونہِ آیہِ۔ مگر خداین کوٚر اتھ باغس حفاظتہٕ خٲطرٕ احمد رضا کھڑا۔ کتھ چھو سمجھ یِوان؟ ییٚمہِ آیہِ حملہٕ آو اتھ ژۄپٲرے وۄنۍ، امے آیہِ آو تحفظ کرنہٕ خٲطرٕ امام احمد۔ أمۍ کوٚر بچاو، أمۍ کٔر حفاظت اتھ باغس۔ الصلاة والسلام علیک یا رسول اللہ چھِنہٕ أسۍ آز پران کینٛہہ، أسۍ چھِ 700 ؤری برونٛٹھ پٮ۪ٹھ پران یہِ۔ درود حضور حض، یہِ ما چھِ آز پران؟ اتھ آیہِ وۄنۍ حملہٕ کرنہِ، مگر مےٚ ووٚن خطرٕ، خطرٕ، خطرٕ۔ اگر نٔنۍ پٲٹھۍ یِیہِ کانٛہہ دپہِ، ہے، یہِ چھُ شرک، یہِ چھُ بدعت، سُہ ژھٕنہِ دارِ کِنۍ نٮ۪بر۔ مگر ییٚلہِ یہِ لباس لٲگِتھ آو یِہوٚے، یہِ کِتھ پٲٹھۍ پرٛزناوٮ۪ن ژٕ؟ یہِ چھُ قرآن ونان، یہِ چھُ حدیث ونان، یہِ چھُ عربی عبارت ونان۔ میون نوجوان گوٚو پریشان، دوٚپُن، خدایا، بہٕ وٲتۍ 700 ؤری پٮ۪ٹھ شاہ ہمدان سٕنٛدِ زمانہٕ پٮ۪ٹھ ونان، الصلاة والسلام علیک یا رسول اللہ۔ یہِ ما چھُ أزیُک نعرٕ؟ شاہ ہمدانن دیُت اَسہِ 700 ؤری برونٛٹھ، مگر یہِ نعرٕ چھُ صحابن ہُنٛد نعرٕ۔ وقتٕے چھم نہٕ اجازت۔ یہِ نعرٕ کم ٲسۍ دِوان؟ یا رسول اللہ نعرٕ کم ٲسۍ لگاوان؟ عبداللہ ابن عمرن لگوو یہِ نعرٕ۔ بیٚیہِ کمہِ ساتہٕ؟ ییٚلہِ تٔمِس کھۄر گوٚو بیکار۔ اللہ، امام بخاری الادب المفرد، قاضی عیاض انن شفا شریفس منٛز، بٔڑۍ زٕ محدث، معتبر حدیث انن۔ ییٚلہِ عبداللہ ابن عمرس گوٚو کھۄر بیکار بِہِتھ، یہِ چھُنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ۔ اورٕ آس پنُن اکھ دوستا، دوٚپُن، عبداللہ، ژےٚ گٔیی آز اکھ زٕ دۄہ، زٕ ترٛےٚ دۄہ نٮ۪بر نیرنَسٕے، خٲرٕے چھا؟ دوٚپُن، کھۄر گوٚو بِہِتھ، یہِ گوٚو بیکار، سوٚن، اتھ مۄکلیو سُہ حٮ۪سٕے، ختم گوٚو، وۄنۍ چھُنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ۔ أمۍ دیُتُس نُسخہٕ أتھی۔ ؤنِو، ؤنِو، أمۍ دیُتُس۔ آ، امام بخاری لیکھان چھُ، یہِ پَر بوز۔ أچھ ترٛٲو دۄشوَے۔ اَکے أچھ مہ پَر کینٛہہ۔ قاضی عیاض مالکی مذہبُک بوٚڑ بار محدث۔ دَپان أمۍ دوٚپُس، اذکر احب الناس۔ تَلہٕ سا تٔمِس دِ کرٛٮ۪کھا یُس ژےٚ ٹوٹھ چھُ۔ یہِ کٔمۍ سُنٛد واقعہ؟ دپ صحابی سُنٛد۔ ناو چھُنہٕ ذرے یادٕے روزان۔ عبداللہ بن عمر، فاروق اعظم سُنٛد لڑکہٕ عبداللہ، صحابی، ؤنِو سٲری۔ أمۍ کیٛاہ ووٚنُس أمۍ بیٚیہِ صحابین؟ دوٚپنس، اذکر احب الناس، یُس لُکو منٛز تٔمۍ سٕے کر، تَس ہا کرُن یاد سُے، تٔمۍ سٕے دِ کرٛٮ۪کھ، أمۍ دِژ کرٛٮ۪کھ، یا محمد، یا رسول اللہ۔ تکلیفس منٛز حض۔ سبحان اللہ، وٕچھ نسخہٕ کیٛاہ دیُت مےٚ۔ دۄشوے محدث لیکھان، امام بخاری تہِ، امام قاضی عیاض تہِ، دپان، یُتھُے أمۍ کرٛٮ۪کھ دِژ، قام عبداللہ ابن عمر، یکدم گوٚو عبداللہ ابن عمر تھوٚد ؤتھِتھ۔ تیٚلہِ چھِ وۄنۍ ونان، دپان، یا نبی چارٕ کر اسہِ دستگیری کٔرِو غیر اللہ۔ وسلم علیک یا۔ وۄنۍ کیٛاہ اوس بَرُس کران؟ باغ کٔمۍ سجوو؟ آیہِ تۄہہِ یٲری؟ اَسہِ چھِ واریاہَن یہِ پرٛاہ تہِ دَپان، یُتھُے أسۍ اعلیٰ حضرت دَپان، ہے، اَسہِ ہے امیر کبیر چھُ، اَسہِ کیٛاہ اعلیٰ حضرتَس کَرُن؟ ہتے یارا، یہِ ہا بنوو امیر کبیرن پننِس باغس باغوان۔ یہِ کیٛاہ بکواسا چھُکھ وَنان، اَسہِ کیٛاہ کَرُن اعلیٰ حضرتَس؟ یہِ کِس بوٗلیا چھُکھ وَنان؟ کیٛاہ چھُ یہِ کنیکشن ہُمن سۭتۍ؟ یُتھ یژھان چھُکھ ژٕ اَتھ باغس نۄقصان واتناوُن۔ یہِ ہا بنوو علمدارن پننِس دِتمٕتِس باغس باغوان۔ اعلیٰ حضرت بنوو میٲنۍ محبوب العالم پننِس اعتقاد کِس باغس باغبان۔ کیازِ؟ خطرٕ آیاو، حملہٕ آیاو، قٲدری ناوس پٮ۪ٹھ، چشتی ناوس پٮ۪ٹھ۔ ہے ضروٗری حضور ناجٲیز۔ ہے چھِوا سٲری؟ خطرٕ آیاو، نقشبندی ناو۔ ہے دستگیر صٲب کیٛاہ کَری؟ مےٚ دوٚپ، خۄدایا، یہِ کیٛاہ قٕصہٕ خٲنی؟ قٲدری نے وَننٕے۔ ہے درود حضور چھُے نہٕ، حنفی۔ مےٚ دوٚپ، خۄدایا، یہِ کیٛاہ مسلہٕ گوٚو یَپٲرۍ؟ ہے حنفی ہے درود حضور پَران۔ گٔے نہٕ حض پریشان؟ ہاں؟ حنفی ناو مطلب گوٚو درود حضور پَرن وول۔ مےٚ دوٚپ، خۄدایا، یَتھ کیٛاہ دٔلیٖل گٔے یہِ؟ محدث بریلوی گوٚو ہُپٲرۍ کھڑا، دوٚپُن، سونا جنگل رات اندھیری، چھائی بدلی کالی ہے، سونے والو، جاگتے رہیو، چوروں کی رکھوالی ہے۔ ہٮ۪س روٗزِو، ہٮ۪س روٗزِو۔ اتھ بنے وۄنۍ أڑۍ چمچہٕ، تِم چھِ دپان، أسی چھِ ہمدٲنی، أسی چھِ قٲدری۔ یِم چھِی نہٕ، نہ، نہ، یِم چھِ دیٖنہٕ کِس ناوس پٮ۪ٹھ ژوٗر۔ اوے چھُ پٮ۪وان تھرمامیٹر اتھ۔ شاہ ہمدانس چھُ پننیو پیٖرو دیُتمُت، پننیو رہبرو دیُتمُت۔ تِمن چھُ دیُتمُت 1400 اولیاء۔ تِمن دیُتمُت چھُ تابعیٖنو، تبع تابعیٖنو، صحابہٕ صٲبو۔ ییٚتہِ چھِوا سٲری ہُشارٕے؟ اللہ، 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 سبحان اللہ۔ تہٕ وۄنۍ کیٛاہ وَنان چھِ رب العالمین؟ میٲنِس نبیَس سۭتۍ بناو تعلق کٔژو طریٖقو؟ ہاں، کٔژو طریٖقو؟ یِہوٚے چھے کامیٲبی، یِہوٚے چھے راز، یِہوٚے چھے بُلندی، یِہوٚے چھے منزل، یِہوٚے چھے کامیٲبی۔ أتھۍ منٛز چھُے راز۔ یہِ تعلق کمزور کرنہٕ خٲطرٕ چھِ مٲدانس منٛز نژان واریاہ۔ تھوو یاد، یِم یہِ تعلق کمزور چھِ کران۔ کُنہِ ساتہٕ وَنہِ نبی چھُے مردٕ، کُنہِ ساتہٕ وَنہِ نبی کیٛاہ کری ژےٚ، کُنہِ ساتہٕ وَنہِ وسیٖلہٕ کَتہِ بَنی نبی۔ اَنی یِمے دلٲیِل، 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 ییٚمہِ سۭتۍ چٲنِس ایٖمانس یہِ تذبذبُک شِکار چھُ کران۔ ؤنِو، 100 ؤری برونٛٹھ اوسا اَمہِ آیہِ تذبذب اعتقادس؟ نہ، جواب دِیِو۔ آ، پٔتِم 600 ؤری پٔرِو تاریخ کٔشیٖرِ، کُنہِ جایہِ اوس نہٕ تذبذب، کُنہِ جایہِ اوس نہٕ۔ پختہٕ عقیٖدٕ اوس لُکن منٛز، کانٛہہ گڑبڑی ٲس نہٕ۔ اور آج کیا حالت ہے، وہ آپ دیکھ رہے ہیں۔ آز چھِ سستہٕ مولوی تہِ بنے، کھٔتۍ فیس بُکس۔ سانٮ۪ن جوانن تہِ کٔرِو شیئر۔ أمِس نہٕ اہمیتٕے، مگر اہمیت چھِ دِوان أسۍ۔ فتنہٕ چھِ پکناوان برونٛٹھ أسۍ۔ مےٚ دیٖزیو معٲفی، نوجوانن چھُس گُزٲرِش کران۔ شاہ ہمدانس کھۄتہٕ یِیہِ بیٚیہِ کانٛہہ ژےٚ وۄنۍ کانٛہہ محقق، مدبر، داعی اسلام، بیٚیہِ یِیا کانٛہہ علمدارس ہیوٗ؟ نہ، بڑِ ؤنِو۔ حضرت محبوب العالمس ہیوٗ۔ ییٚمۍ سُنٛد مےٚ عرض یژھاو کرُن، ییٚلہِ نظرِ وول یُتھ آسہِ، کوہِ مارانُک شہنشاہ۔ کیٛاہ چھُس وۄنۍ لیکھان بابا داوود خاکی؟ دپان چھُس، مصطفیٰ را ہم الاصحاب دیده بارها، زان سبب در مذهب سنیا راسخ‌تر شده۔ بابا داوود خاکی لیکھان، اکے لٹہِ نہٕ کینٛہہ۔ شاباش۔ بابا داوود خاکی لیکھان، وۄنۍ وۄنۍ لولہٕ، تُہۍ ما تھٔکِو زٲرِتھ؟ اکے لٹہِ نہٕ، اکے مرتبہٕ نہٕ کینٛہہ۔ مصطفیٰ را ہم الاصحاب دیده بارها۔ اکے لٹہِ نہٕ کینٛہہ، میٲنۍ پیٖرن محبوب العالمن وُچھ نبی پنٕنۍ صحابہ ہٮ۪تھ بارہا۔ بارہا۔ لیکھن ورد المریدین، بابا داوود خاکی سٕنٛز کِتاب۔ آز برونٛٹھ 650 ؤری۔ اوے کرے مےٚ وٕنۍ بریلی، یِمن چھُنہٕ ییٚلہِ کِہیٖنۍ بچے، یہِ گٔے بریلی دِوان۔ وَلہٕ کر کتھ، بریلی کیٛاہ گوٚو؟ بہٕ بوزناو اتھ۔ بریلی گوٚو پختہٕ اعتقاد۔ تھووا یاد؟ ہاں۔ یُس یہِ لفظ وۄنۍ، أسۍ چھِنہٕ اعلیٰ حضرت مانان کینٛہہ۔ کیٛاہ تام گڑبڑی چھس اندر۔ کیٛاہ تام گڑبڑ چھُس۔ اعلیٰ حضرت نہٕ مانُن۔ ہاے ہاے خدایا، ییٚمۍ 1200 کِتاب لیٚچھ اہل سنت کہِ دفاع خٲطرٕ، اسلام کہِ دفاع خٲطرٕ، نیچریت، دہریت، مرزائیت، قادیانیت، ختم نبوتس خلاف کوتاہ جنگ اوس چلان۔ ژۄپٲرۍ تنہِ تنہا اوس احمد رضا یِمن سارنٕے جواب لیکھان تَمہِ دۄہ۔ اور آز وۄنۍ آقائے یِمن ییٚلہِ نہٕ کانٛہہ پرٛژھنٕے یورٕ، پتہٕ دِن کرٛٮ۪کھ، ہے، چھِنہٕ احمد رضا مانان۔ اَمہِ سۭتۍ چھُ گژھان ہِٹ یہِ۔ اَمہِ سۭتۍ چھُ فیس بُکس فالوور بڑان، یوٗٹیوٗبس چھِ سبسکرایب بڑان۔ یِمن چھُنہٕ بیٚیہِ کِہیٖنۍ غرض آسان۔ ہتا چھِنہٕ چلنٕے کُنہِ، بیٚیہِ کُنہِ محفلہِ منٛز گژھ، کر عبادتھا کُنہِ جایہِ۔ یی ٹھِلہٕ مولوی، میں احمد رضا کو نہیں مانتا ہوں۔ جب احمد رضا کو نہیں مانتا، پھر شیطان کو مانتا ہوگا تو۔ احمد رضا جیسے عاشق، عالم، مدبر، مفسر، محقق، فقیہ کو نہیں مانے گا، جس نے ساری زندگی رسول اللہ کی ناموس اور اس کی عزت اور اس کی عظمت پر قربانیاں دی ہے؟ ٹھِلہٕ مولوی، أمِس نہٕ پَیی کُنی، بہٕ چھُسے نہٕ مانان حرفِ آخر۔ عقیدے کی بات کر۔ مسائلن منٛز چھُ بڑٮ۪ن بڑٮ۪ن علماہن تہِ اختلاف۔ امام شافعیس، امام ابو حنیفہ، امام مالک، مسائلن منٛز ہیٚکہِ اختلاف ٲسِتھ، لیکن عقیدے کی بات کر۔ عقیدہ بہت اہم چیز ہوتا ہے۔ عقیدے میں آج کے دور میں ہمارا امام، امام اعلیٰ حضرت رحمۃ اللہ تعالیٰ علیہ، ییٚمۍ سٲنِس عقیدس حفاظت کٔر، ییٚمۍ ہیٚچھنووُکھ تو زندہ ہے واللہ تو زندہ ہے، ییٚمۍ ہیٚچھنووُکھ شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پہ لعنت کیجیے۔ اے بے ادبی حض چھُس کران، مےٚ دیجیے معافی۔ احمد رضا کے نام سے تو غیر جلتے تھے، تجھے کیا ہو گیا؟ احمد رضا کا نام سن کر تو غیر جلتے ہیں، دشمن رسول جلتے ہیں، دشمن صحابہ جل جاتے ہیں، دشمن اہل بیت کے سینوں میں آگ لگ جاتی ہے جب احمد رضا کا نام آتا ہے۔ تو تو اپنا کہہ رہا سنی ہے اور احمد رضا کا نام سننا تجھے پسند نہیں ہے؟ گڑبڑی لگ رہی ہے اندر کچھ۔ تہٕ وۄنۍ ییٚلہِ نظرِ وول آسہِ، حضرت بابا داؤد خاکی لیکھان، اَکے لٹہِ نہٕ، بار۔ تلہٕ بڑِ ؤنِو سٲری۔ اَکے مرتبہٕ نہٕ۔ شاباش، شاباش۔ بارہا۔ وُچھ میٲنۍ محبوب العالمن کُس نبی کریم کمن سۭتۍ؟ کتہِ؟ کوہِ مارانس پٮ۪ٹھ۔ 1 منٹ لگہِ مےٚ بس، بِہِو تُہۍ۔ کوہِ مارانس پٮ۪ٹھ۔ کتھ بارس منٛز یہِ تھٲیزیو یاد۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ بابا داؤد خاکی لیکھان۔ زان سبب در مذہب سنیہ راسخ تر شدس۔ یہِ چھُ اکھ زیوٗٹھ واقعہ، ییٚلہِ محبوب العالمس گٔیو تردد ہیوٗ، سنی چھا صحیح کِنہٕ شیعہ فکر یا مذہب چھُ صحیح۔ یہِ گٔیو محبوب العالمس اکہِ دۄہ خیال۔ یہِ چھِ کِتاب، ییٚتہِ نہٕ وٕنہِ دَپن فتنہٕ بنووُن، یہِ چھِ کِتاب مےٚ بیان کران۔ یہِ گٔیو أمِس خیالٕے ہوت۔ کٔمِس گٔیو یہِ خیال؟ مگر کیٛازِ گٔیَس خیال؟ تہِ تہِ گژھِ تۄہہِ پتہ آسٕنۍ۔ أمِس اوس خوابس منٛز آمُت وننہٕ، ژےٚ سوزہوے رہبر یورے۔ ژےٚ سوزہوے رہبر نٮ۪برے۔ أتھۍ درمیان اوس سرینگر کُس تام نٮ۪برٕ پٮ۪ٹھ، ایران کِنہٕ کتہِ تام پٮ۪ٹھ اوس آمُت، عراق پٮ۪ٹھ۔ اتہِ گٔے بھیڑ بھاڑ، فلٲنۍ آمُت یور، اتہِ گوٚو محبوب العالمن دوٚپ، دوٚپُن، یِمو چھُ مے پیٖر آمُت۔ أمِس اوس نا آمُت بشارت۔ یہِ گوٚو اوٚت، اتہِ بیوٗٹھ، أمۍ اوٚن بُلٲوِتھ، بیٚہنووُن پانس لرِ۔ نیران نیران دوٚپنس، فقہ جعفری ٲسۍ زِ پران۔ دِتنس نا کنس منٛز۔ محبوب العالمس گوٚو چکر۔ دوٚپُن، بے ہۄتھ پٮ۪ٹھ اوسُس تہٕ یہِ کیٛاہ مےٚ ونان؟ بہٕ چھُس فقہ حنفی پران، بہٕ چھُس فقہ حنفی پران، تہٕ یہِ مےٚ ونان بدل، ہوٚتے مےٚ آو وننہٕ، أسۍ سوزوے رہبر۔ یہِ گوٚو بڑٕ پریشان۔ بابا داؤد خاکی لیکھان، أمِس گوٚو جلالس منٛز آو یہِ پیٖر۔ دوٚپُن، "ہے، پتھ روٗزِو، مےٚ نزدیٖک نہ ییٖزیو نہٕ کانٛہہ۔ مےٚ ہا گوٚو مسلہٕ کھڑا۔" دروازٕ کرن، دارِ کرن بنٛد، دوٚپُن، "اندر أژۍزیو نہٕ کانٛہہ۔" أتھۍ درمیان گوٚو کُنُے شور شرابہ۔ محبوب العالمن ترٛٲو دٲر، دوٚپُن، "مسلہٕ گوٚو حل۔" مسلہٕ۔ یہِ ووٚن پتہٕ بابا داؤد خاکین تہٕ ووٚنُس نا پنٕنۍ پیٖرن کیٛاہ مسلہٕ گوٚو۔ دوٚپنس، "کیٛاہ گوٚو مسلہٕ حل؟" دوٚپنس، "ژۄشوَے یار آیہِ گۄڈٕ۔" بس، بس، ٲخری کتھ، بڑِ محبت سان۔ دوٚپنس، "ژۄنوَے یار آیہِ۔ گۄڈٕ آو علی، پتہٕ آو عثمان، پتہٕ آو عمر، پتہٕ آو صدیق اکبر رضی اللہ عنہم اجمعین۔" دوٚپُن، شاہ ولایتن دوٚپنم، "یتھ پٮ۪ٹھ ژٕ چھُکھ، یی چھُے صحیح۔" یہِ چھُ بابا داؤد خاکی لیکھان ورد المریدس منٛز، 650 ؤری برونٛٹھ۔ پتہٕ آو عثمان، دوٚپُن، "یہِ مولا علیَن ووٚنُے، یی چھُے۔" پتہٕ آو عمر، دوٚپنم، "یہِ عثمانن تہٕ علی رضی اللہ عنہ ووٚنُے، یی چھُے۔" پتہٕ صدیق اکبر، دوٚپُن، یِمو یہِ ترٛیٚیو ووٚنُے، أتھۍ پٮ۪ٹھ روز۔ پتہٕ پانہٕ نبی، دوٚپُن، یہِ ژورو یارو ووٚنُے، یِہوٚے چھےٚ حقیٖقت میٛانہِ۔ اوے لیوٚکھ بابا داؤد خٲکین، مصطفیٰ را ہم مع الاصحاب دیدہ بارہا۔ اکے لٹہِ کینٛہہ، واریاہے لٹہِ وُچھ میٲنۍ پیٖرن محبوب العالم۔ فرماوان یا بابا داؤد خٲکی، میٲنۍ پیٖرن محبوب العالم واریاہ لٹہِ۔ کُس؟ محمد رسول اللہ۔ کٕم ہٮ۪تھ؟ نبی کتہِ؟ مدیٖنس منٛز۔ محبوب العالم کتہِ؟ کوہِ ماران۔ محبوب العالمس علمی مسلہٕ یِوان درپیش، علمی مسلہٕ۔ میون نبی چھُس اوٚتُے وٲتِتھ رہبری کران۔ ژور یار ہٮ۪تھ۔ اوے دوٚپ عالم، دوٚپُن، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے والے۔ یہِ گژھِ نظرِ وولا کانٛہہ محبوب العالمس ہیوٗ آسُن، تٔمۍ سٕنٛز چھُ نظرِ ہر جایہِ یِوان محمد رسول اللہ۔ دیوانے۔ واریاہ حضرات چھِ، بچہ بچہ ہے، دعا کرنہٕ خٲطرٕ چھُ واریاہو درخواست دیُتمُت۔ ماشاءاللہ۔ بیٚیہِ ؤنِو شاہہِ دیٖنس مقام دی، مگر عاشقن جلوٕ گر چھُ۔ اللہ صلی اللہ علیک یا رسول۔ بیٚیہِ ہن تہِ، بیٚیہِ ہن۔ احدس احمدس چھِ مجفر۔